الشيطان الرجيم. بسم الله الرحمن الرحيم. اتل ما أوحي إليك من الكتاب وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. وقال الله تبارك في الكلام المجيد والفرقان حبيبه الكريم: إن الله وملائكته على النبي، يا أيها الذين آمنوا وسلموا تسليما. اللهم صل على آل سيدنا محمد وأصحاب سيدنا محمد وبارك. اللهم صل على آل سيدنا محمد وبارك وسلم. اللهم صل محمد وعلى آل سيدنا محمد وبارك وسلم عليهم. يا رسول الله، صلاة عليك يا حبيب، صلاة وسلاما يا خليل الله، أصحابك يا شفيعنا، جزا يا رسول هاشمي، جان من يا هاشمي، قربان نام جانان من با جمله فر جان من، جانان من، دان من، يا رسول باننا نوری پاک تو منور۔ نوری پاک تو منور۔ رسول دیدهٔ من، سینهٔ من، قلب من، دیدهٔ من، سینهٔ من، قلب من، یا رسول هاشمی۔ بندهٔ کم طاعتم از لطفی، بندهٔ کم طاعتم از لطفی آزاد من، سید من، شاه من، من، خواجهٔ من، سید من، شاه من، رسول۔ می گوید فدای یا رسول۔ من، مصر من، کنعان من، دیدهٔ من۔ من یا رسول ہاشمی کو۔ خاک راہ رہروان راہ عشیقت یا رسول۔ خاک رہروان راہ عشیقت یا رسول، سرمهٔ من، دیدهٔ من، چشم من، چشمان من، سرمهٔ من، دیدهٔ من، چشم من، چشمان من، یا رسول۔ ہاشمی قربان۔ یا رسول ابطحی باب السلام روضت۔ یا رسول ابطحی باب السلام روضت۔ قبلهٔ من، کعبهٔ من، دین من، ایمان من، قبلهٔ من، کعبهٔ من، دین من، ایمان من، قبلهٔ من، کعبهٔ من، دین من، بیٚیہِ وَن قبلهٔ من، کعبهٔ من، دین من، ایمان من، یا رسول ہاشمی من، یا رسول ہاشمی قربان۔ چشم تو گریاں که باشد در قیامت یا رسول۔ چشم تو گریاں که باشد در قیامت یا رسول۔ راحت من، رحمت من، ابر من، نسیان من، راحت من، رحمت من، ابر من، نسیان من، یا رسول ہاشمی قربان نامت۔ جان من، جانان من، با جمله فرزند، چشم دارد کی که فرمایی قبول، چشم دارد جامی کی که فرمایی قبول، گریهٔ من، نالهٔ من، آہ من، افغان من، گریهٔ من، نالهٔ من، آہ من، افغان من، یا رسول ہاشمی قربان نام جان من، جان من، جانان من، با جمله فرزندان من، جان من، پروردگارا کر سٲنۍ یہِ نعت خوٲنی قبوٗل۔ یا اللہ کر یہِ سٲنۍ نعت خوٲنی قبوٗل۔ یا اللہ کر یِم سٲنۍ یہِ محفل مناونہِ قبوٗل۔ خدایا، ییٚمہِ کِس رحمتس کر امیدوار۔ یا اللہ، فیض و برکتس کر امیدوار۔ پروردگار عالمین، یِم اتھٕ دٲرِتھ چھِ بیمار، یِمن کر شفا۔ یا اللہ، یِم یتھ علاقس منٛز چھِ بیمار، تِمن کر شفا۔ میانہِ خدایا، یِم زیر علاج، تِمن کر شفا۔ عبدالرشید صٲب چھُ ICUس منٛز، میانہِ خدایا، تٔمِس کر شفا۔ اے مولا، شفای کاملہ کرُس عطا، شفای عاجلہ کرُس عطا۔ یا اللہ، سانٮ۪ن دادٮ۪ن تہِ کر شفا۔ یا اللہ، ییٚمہِ علاقہٕ کٮ۪ن بیمارن کر شفا۔ خدایا، بے اولادن دِ رٕتۍ اولاد۔ یا اللہ، بے روزگارن دِ رٕتۍ روزگار۔ یا اللہ، سانٮ۪ن گۄناہن کر مغفرت۔ یا اللہ، اسہِ دِ نماز پرنُک توفیق۔ یا اللہ، اسہِ دِ قرآن پرنُک توفیق۔ یا اللہ، اسہِ دِ قرآن سمجھنُک توفیق۔ مولا، یِمو یتھ محفل لول بوٚر، یِہنٛدِ خانہٕ کر آباد۔ خدایا، یِم منتظمین تھاوُکھ سلامت، صوت الاولیاء کارکن تھاوُکھ سلامت۔ کریما، صوت الاولیاء کرُن کامیاب، دن دُگنی رات چُگنی کرُس ترقی عطا۔ میانہِ خدایا، امہِ کِس امیرس پنٕنۍ حفاظت، صدر محترم پنٕنۍ حفاظت۔ خدایا، امہِ کٮ۪ن ورکرن پنٕنۍ حفاظت، امیُک طالب علم کرُکھ کامیاب۔ خدایا، اساتذہ کرُکھ کامیاب۔ ربا، اسہِ تہِ تھاو بس صلی اللہ علیہ وعلی آلہ وصحبہ وسلمن پٮ۪ٹھ، یِہنٛدِس محبت۔ عزیز ساتھیو، کانٛہہ زیادٕ ژیر لاگہٕ نہٕ بہٕ تۄہہِ سۭتۍ کینٛہہ، البتہ کینٛہہ جامع کلمات کرٕ بہٕ تُہنٛدِس خدمتس منٛز عرض داشت۔ بہٕ سپدٕ تۄہہِ نِش رخصت، چونکہ پننٮ۪ن امیرن ہٕنٛدِ طرفہٕ آو مےٚ حکم از یتھ مسجد پاکس منٛز یِنہٕ خٲطرٕ۔ بہٕ آس حکمس تعمیل کرنہِ۔ باقی چھُس بہٕ اکھ ادنا سا طالب علم آل جموں و کشمیر صوت الاولیاءُک۔ اللہ تعالیٰ ہس کُن کرو یِہوٚے دعا، مولا، أسۍ یہِ کینٛژھا پرو بوزو، اتھ پٮ۪ٹھ دیٖزِ اسہِ عمل کرنُک توفیق۔ أسۍ چھِنہٕ یِم دۄہ مناوان، اتھ چھُ پٔتۍ کِنۍ اکھ وجہ، سُہ چھُ یہِ کہِ اسہِ گژھِ ٲخرتٕچ فکر۔ اسہِ لگہِ یِہوٚے سبق، یِمو اولیاء کاملینو کۄس محنت امہِ دینہٕ خٲطرٕ تہٕ أسۍ کۄس محنت چھِ کران ییٚمہِ دینہٕ خٲطرٕ۔ اوے چھِ أسۍ یِمن اولیاء کاملینن ہُنٛد تذکر کران تہٕ یِہنٛز زندگی تۄہہِ برونٛٹھ کنہِ بیان کران، یِمو کِتھ پٲٹھۍ چھِ پنٕنۍ زندگی گُزٲرمٕژ از دربارِ ذاتِ پاکِ حضرت۔ مگر دۄہ کھۄتہٕ دۄہ چھِو تُہۍ وٕچھان سماجٕچ حالت، سوسایٹی ہٕنٛز حالت، جوانن ہٕنٛز حالت، سانٮ۪ن بیٚنٮ۪ن ہٕنٛز حالت۔ اسلام نِش چھُ دۄہ کھۄتہٕ دۄہ أسۍ دوٗران۔ ناو چھُ اسہِ مسلمانن ہُنٛد احمد، غلام نبی، شاہد صٲب، زاہد اسہِ ناو، مگر کامہِ چھنہٕ تِمن، کامہِ چھِ غٲرن ہٕنٛز۔ امہِ خٲطرٕ چھُ ضروٗری یِمن محفلن ہُنٛد انعقاد، تاکہ ٲخرتٕچ۔ اللہ تعالیٰ ہن بنوو انسان، رب کائنات چھُ قرآن مجید، یا ایھا الناس، اے لوگو، خلقناکم، بٕے چھُس تُہُنٛد خدا ییٚمۍ تُہۍ پٲدٕ کٔرنو۔ أمِس انسانس یاد دِنہٕ دِوان أمِس انسانس، مگر تٔمِس یُس یہِ قرآن پرِ۔ اسہِ چھُ گرن منٛز قرآن، واقعی چھُ گرن منٛز، مگر کھول نہٕ، پوٚر نہٕ زانٛہہ، ترجم کوٚرُس نہٕ زانٛہہ۔ از چھُنہٕ حظ اردوَس منٛز تہِ، از چھُ انگلش۔ ہندیس منٛز تہِ۔ از یتھ زبٲنۍ منٛز ژٕ یژھکھ، تتھ زبٲنۍ منٛز ہٮ۪ککھ ژٕ قرآنِ مجید پٔرِتھ۔ چھُنا؟ ترجمہٕ ہٮ۪کہٕ حض کٔرِتھ؟ پٔرِتھ ہٮ۪ککھ۔ مگر أسۍ چھِنہٕ پرنہٕ خٲطرٕ تیار کینٛہہ۔ اسہِ تھوٚو بس، مولوی صٲب کر یی، یہِ پرِ واز، وۄتھو تہٕ نیرو۔ پتہٕ کرہاو نہٕ پانہٕ اتھ پٮ۪ٹھ کوٗشش کینٛہہ پکنٕچ۔ تعالیٰ چھُ قرآنِ مجیدس منٛز فرماوان، یا ایھا الناس، اے لوگو، خلقناکم، بہٕ چھُس تُہُنٛد خۄدا، ییٚمۍ تُہۍ پٲدٕ کٔرنو۔ وۄنۍ کیٛاہ چھُ اللہ تعالیٰ تاران فِکرِ؟ یُتھ نہٕ تُہۍ دٔچھِنۍ کھووٕرۍ گٔژھِو، تُہُنٛد خۄدا چھُ سُے، ییٚمۍ تُہۍ کیٛاہ کٔرنو؟ کیف تکفرون باللہ۔ اللہ تعالیٰ فرمان، تۄہہِ کِتھ پٲٹھۍ مٔشرووُن ذاتِ پاکہِ حضرتِ، حالانکہ مےٚ کٔرمو زِندٕ۔ گوٚو اللہ تعالیٰ چھُ أکِس اِنسانس تاران فِکرِ، ژےٚ نہ بہٕ پزی نہٕ گۄناہ کرُن، ژےٚ نہ بہٕ پزی نہٕ بے حیٲیی کُن گژھُن، ژےٚ نہ بہٕ پزی نہٕ شرابس کُن گژھُن، بدکٲرین کُن گژھُن، چرسس کُن گژھُن، ڈرگسس کُن گژھُن، زارس کُن گژھُن۔ نٔے، یِم چیٖز ہا کٔرمے مےٚ ژےٚ منع۔ ییٚلہِ ژٕ بُزرگانِ دیٖنن کُن یِکھ، یِمن اولیاء کاملینن کُن یِکھ، یِمو چھُ گۄڈے یِمو چیٖزو نِش کوٚرمُت پنُن پان، یِمو کوٚر پنُن پان الگ۔ یِم گٔے نہٕ اتھ قریٖبٕے زانٛہہ۔ کیازِ اللہ تعالیٰ چھُ فرماوان قرآنِ مجیدس منٛز، ولا تقربوا الزنا انہ کان فاحشۃ وساء سبیلا۔ رب دپان، یُتھ نہٕ اتھ بے حیٲیی قریب گژھکھ۔ کرنہٕ چھنہٕ، گۄناہ کرنہٕ چھنہٕ کتھے۔ رب چھُے دپان، ژٕ گٔژھۍ زِ نہٕ اتھ گۄناہس کیٛاہ؟ نزدیٖک۔ ژٕ وٕچھ کوتاہ بوٚڑ گۄناہ چھُ یہِ۔ یتھ نزدیٖک گژھنس نِش تہِ چھُ اللہ تعالیٰ کیٛاہ کران؟ منع کران۔ یُس ژےٚ رب مونمُت چھُتن، سُہ رب چھُے دپان، یُتھ نہٕ یہِ گۄناہ کرکھ، یُتھ نہٕ اتھ قریب گژھکھ۔ مگر مانان چھکھا؟ کوئی مانتا ہے؟ نہیں مانتا ہے۔ أسۍ چھِ دپان، ولہٕ کینٛہہ چھُنہٕ پرواے، اسہِ کیٛاہ پرواے آسہِ؟ علمدار ملک کشمیر رحمت اللہ علیہ، عبادتٕچ چھا سا کمی کینٛہہ؟ ریاضتٕچ چھا سا کمی کینٛہہ؟ کِہیٖنۍ چھس نہٕ کمی۔ مگر تیٚلہِ تہِ تُجُن قلم تہٕ کاغذ، کرٛٮ۪کھ لٲیِن ذاتِ ذوالجلال حضرتِ۔ کیٛاہ فرمووُن؟ دوٚپُن، رٕتٮ۪ن رٕتٮ۪ن الہایدٕ ژارن۔ علمدار فرماوان، رٕتٮ۪ن رٕتٮ۪ن۔ پنُن پان چھُنہٕ یہِ رٕتٮ۪ن سۭتۍ، یہِ چھِ عٲجزی، یہِ چھِ انکسٲری، یہِ چھِ ندامت۔ یہِ ندامت چھِ پسند کٔمِس؟ ذاتِ پاکہِ حضرتِ۔ أمۍ دِژ کرٛیک، دوٚپُن، رٕتٮ۪ن رٕتٮ۪ن الہایدٕ ژارن، تھر چھم لگما گۄناہ گارن سۭتۍ۔ اللہ۔ أمِس چھنہٕ ریاضتس منٛز کمی، أمِس چھنہٕ عبادتس منٛز کمی، أمِس چھنہٕ روزن منٛز کمی، أمِس چھنہٕ کُنہِ کامہِ منٛز کمی۔ یہِ چھُ دۄہ رات اللہ تعالیٰ سٕنٛز ذِکر کران، یہِ چھُ دۄہ رات قرآنِ مجیدُک پران، یہِ چھُ دۄہ رات رب کائنات سُنٛد یاد کران، یہِ چھُ دۄہ رات اللہ تعالیٰ سُنٛد یاد کران۔ قرآنِ مجیدن کوٚر بیان، فرمووُن، یِم گٔے تِم لُکھ۔ مےٚ دوٚپ، مولا کم؟ دوٚپُن، والذین یبیتون لربہم سجدا وقیاما۔ اللہ تعالیٰ چھُ فرماوان، اللہ تعالیٰ چھُ فرماوان، دوٚپُن، یِم چھِ تِم لُکھ، یِمو پننہِ رٲژ گُزارِ سجودن منٛز تہٕ قیامن منٛز، یِم گٔے نہٕ دٔچھِنۍ کھووٕرۍ کینٛہہ، یِمو لٲج اللہ تعالیٰ سٕنٛز ذِکر کرٕنۍ۔ اما کمہِ آیہِ ٲسۍ یِم خۄداے سٕنٛز ذِکر کران؟ اللہ تعالیٰ کران بیان، واذکر اسم ربک وتبتل الیہ تبتیلا۔ رب دپان، ییٚلہِ یِم میٲنۍ ذِکر چھِ کران، ییٚلہِ یِم میون یاد چھِ کران، ییٚلہِ یِم اللہ تعالیٰ سُنٛد یاد چھِ کران، یِمن چھُنہٕ اتھ یادس منٛز، ذِکرِ منٛز پتہٕ بیٚیہِ کٲنٛسہِ ہُنٛد خیال یِوان کینٛہہ۔ یِمن چھُ بس یاد آسان ذاتِ پاکہِ حضرتِ۔ اللہ جل جلالہ جل شانہ۔ تلا میانیو جوانو، میانیو عزیزو، میانیو بزرگو، رٹیو یمن اولیاء کاملینن ہُنٛد نقش قدم، رٹیو یمن بزرگان دینن ہُنٛد نقش قدم۔ لیکن تیٚلہِ تہِ وٕچھ یِہٕنٛز عاجزی تہٕ انکسٲری۔ یِم دپن رٕتٮ۪ن رٕتٮ۪ن الہاے دژارن، تھر چھم لگما گۄناہ گارن سۭتۍ۔ مےٚ دوٚپ، میانہِ پیٖر زوٗن مے، ژےٚ نے چھے نہٕ نمازن ہٕنٛز کمی، ژےٚ نے چھے نہٕ روزن ہٕنٛز کمی، ژےٚ نے چھے نہٕ عبادتٕچ کمی۔ دوٚپُن، مولوی صٲبا، کیٛاہ چھُکھ ونان؟ ربا فرماوان قرآنِ مجیدس منٛز، "إن بطش ربك لشديد۔" رب دپان، میٲنۍ پکڑ آسِوٕ بڑٕ خطرناک۔ رب دپان، میٲنۍ پکڑ آسِوٕ بڑٕ مضبوٗط۔ اللہ تعالیٰ چھُ قرآنِ مجیدس منٛز فرماوان، میانہِ جوانا، "ثم لتسألن يومئذ عن النعيم۔" دوٚپنَے، ہر کُنہِ نعمتس کرے قیامت کہِ دۄہ سوال۔ أچھ دِژمَے اتھ أچھ گژھی سوال، کن دیُتمَے اتھ کنس گژھی سوال، زبان دِژمَے اتھ زبٲنۍ گژھی سوال، تمام چیٖزن گژھِ سوال از دربارِ ذاتِ پاکِ حضرتِ اللہ۔ تتہِ ہا ونہا خدایس مےٚ کوٚر نہٕ گۄناہ، تتہِ ہا دپکھ پروردگارس مےٚ کٔر نہٕ بے حیٲیی، مےٚ وٕچھ نہٕ بدکٲری کینٛہہ۔ مگر کرکھ کیٛاہ؟ قرآنِ مجید چھُے فرماوان، "اليوم نختم على أفواههم وتكلمنا أيديهم۔" رب دپان، ییٚلہِ گۄناہ گارن چانٹٮ۪ن مۄہر بہٕ کرٕ، ییٚلہِ گۄناہ گارن ہٕنٛدٮ۪ن چانٹٮ۪ن یی مۄہر کرنہٕ، یِمن ہٕنٛز زبان پھورِ نہٕ تتہِ کینٛہہ، کلامے ہیٚکہِ نہٕ کٔرِتھ جوان، یہِ میون بوے ہیٚکہِ نہٕ کلامے کٔرِتھ۔ اما کلام کُس کرِ قیامت کہِ دۄہ؟ اللہ تعالیٰ فرماوان، "وتكلمنا أيديهم۔" دوٚپنَے، نۄم اتھٕ کرنے قیامت کہِ دۄہ پانے کلام۔ کلام کرن نۄم اتھٕ پانے۔ ژٕ کیٛاہ ونکھ تتہِ؟ ژےٚ یی نہٕ تتہِ وننس موقعے۔ چٲنۍ اتھٕ دِن پانے گوٲہی۔ یہِ دپہِ پانے پروردگارس، میانہِ ربا، بہٕ نہ حض اوسُے نہٕ یژھان شراب چیوٚن کینٛہہ، مگر أمۍ چاونووُس۔ بہٕ نہ حض اوسُے نہٕ یژھان گۄناہ کرُن کینٛہہ، مگر أمۍ کرنوونس۔ یِم أچھ دِن پانے گوٲہی، ربا، بہٕ نہ حض اوسُے نہٕ یژھان گۄناہ وٕچھُن کینٛہہ، مگر أمۍ وٕچھنوونس، أمۍ کرنوونس۔ وۄنۍ ییٚلہِ یِم جسمٕکۍ تانٕے مےٚ خلاف گژھن، ییٚلہِ یِم جسمٕکۍ تانٕے انسانس خلاف گژھن، تلہ وَن بچنٕچ بات چھا میانہِ جوانا؟ تتہِ کیٛاہ ونکھ خدایس مےٚ کوٚر نہٕ؟ تتہِ کیٛاہ ونکھ اللہ تعالیٰ ہس مےٚ کوٚر نہٕ؟ رب فرماوان، "يومئذ تحدث أخبارها۔" دوٚپُن، ییٚمہِ دۄہ بہٕ چانہِ خبرن ننہِ کڑٕ، قیامت کہِ دۄہ، روزِ محشر کِس مٲدانس منٛز، ییٚمہِ دۄہ گۄناہ گارن ہٕنٛز خبرٕ نیرن ننہِ، اما سٲری آسن برونٛٹھ کنہِ وٕچھان، أمِس کیٛاہ سزا دی پروردگار؟ یہِ چھا سزا گارن منٛز، گۄناہ گارن منٛز کِنہٕ ثواب گارن منٛز؟ اما اگر تتہِ گۄناہ گارن منٛز تُلہِ پروردگارن، قرآن مجید کرن بیان، دپان اللہ تعالیٰ کرِ قیامت کہِ دۄہ آلو، "وامتازوا اليوم أيها المجرمون۔" مجرمو گژھِو نیکوکارن نِش جدا، مجرمو گژھِو ثواب گارن نِش جدا، مجرمو گژھِو تہجد پرن والٮ۪ن نِش جدا۔ دپان ییٚلہِ یِم الگ الگ نیرن، اللہ قرآن کرن بیان، "يوم يفر المرء من أخيه۔" دوٚپُن، تمہِ دۄہ پرزنایہِ نہٕ بوے پننِس بٲیِس، تمہِ دۄہ پرزنایہِ نہٕ مول پننِس نیٚچوِس، تمہِ دۄہ پرزنایہِ نہٕ کوٗر پننہِ ماجہِ۔ "يوم يفر المرء من أخيه۔" وأمه وأبيه وصاحبته وبنيه۔ تمہِ دۄہ ژلن سٲری۔ ہا النفسی النفسی عالم آسہِ۔ اما گۄناہ گار گژھن کوٚت؟ نابکار گژھن کوٚت؟ بے حیا انسان گژھن کوٚت؟ شراب چن وٲلۍ گژھن کوٚت؟ یِمن یی سزا اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ مگر یِم نیک لُکھ آسن، صالح لُکھ آسن، متقی تہٕ پرہیزگار لُکھ آسن، اللہ تعالیٰ کرن بیان، ارجعي إلى ربك راضية مرضية۔ آلو کرِ تِمن پروردگار، یِمو دُنیاہس منٛز رٲضۍ کوٚر خدا تہٕ خداے سُنٛد رسول۔ رٲضۍ کوٚرُکھ، رٲضۍ۔ رٲضۍ کوٚرُکھ نمازو سۭتۍ، روزو سۭتۍ، تلاوت کرنہٕ سۭتۍ، پزرٕ سۭتۍ، حلال روزی کھٮ۪نہٕ سۭتۍ۔ یِمو کوٚر اللہ تعالیٰ رٲضۍ۔ یِمن کرِ آلو اللہ تعالیٰ، ارجعي إلى ربك راضية۔ کوٚت گٔے تِم یِمو بہٕ دُنیاہس منٛز رٲضۍ کوٚرُس؟ یِم دِن کرٛیکھ، رۄبا، أسۍ چھِ حٲضِر، فادخلي في عبادي۔ ؤلِو سا ہے، گٔژھِو میانٮ۪ن نیکوکار بندن منٛز شٲمِل، بیٚیہِ گٔژھِو تتھ جنتس منٛز شٲمِل یُس جنت مےٚ تُہنٛدِ خٲطرٕ چھُ بنوومُت۔ آلو کرِ یِمن اللہ تعالیٰ، بُلاے یِمن پروردگار۔ یہِ دُنیا کیٛاہ چھُ ژےٚ تہٕ مےٚ زونمُت؟ یہِ چھُ عارضی اکھ چیٖز اکھ۔ یتھ دُنیاہس متعلق کوٚر قرآنن بیان، فرمووُن، وما الحياة الدنيا إلا لعب ولهو وللدار الآخرة خير للذين يتقون أفلا تعقلون۔ رب دپان، یُس یہِ دُنیا چھُ، یہِ چھُ صرف اکھ گِنٛدن تماشہٕ اکھ۔ کیٛاہ چھُ؟ اتھ تماشس سۭتۍ مہ کٔرِو محبت۔ یِمو بزرگانِ دیٖنو کوٚر نہٕ تماشس سۭتۍ محبت، یِمو کوٚر محبت کتھ سۭتۍ؟ ٲخرت کِس گرس سۭتۍ۔ یتھ گرس منٛز یِمن وسُن، یتھ گرس منٛز ژےٚ تہٕ مےٚ چھُ گژھُن۔ یِمو کوٚر أتھۍ گرس آبہٕ یٲری۔ یِمو رنزنوو یِہوٚے گرٕ۔ یِمو دوٚپ، یِہوٚے گرٕ ییٚلہِ آباد گژھِ، آباد چھِ أسۍ پانے۔ مگر ژےٚ تہٕ مےٚ رنزنوو کُس؟ دُنیہُک گرٕ۔ ژےٚ تہٕ مےٚ رنزنوو دُنیہُک مکان۔ ژےٚ تہٕ مےٚ رنزنٲو دُنیہٕچ جاے۔ مگر ٲخرتٕچ جاے گٔے مٔشِتھ۔ بہٕ چھُس نہٕ ونان مکان آسُن چھُ گۄناہ۔ بہٕ چھُس نہٕ ونان گٲڑۍ آسٕنۍ چھِ گۄناہ۔ بہٕ چھُس نہٕ ونان بجن بجن بلڈنگن منٛز روزُن چھُ گۄناہ۔ یہِ چھُ تیٚلہِ گۄناہ بنان ییٚلہِ خۄداے ژٕ مٔشراوان۔ چھُنہ؟ گٲڑۍ دِژ خۄداین، وۄنۍ چھُنہٕ اتھ منٛز شُکر پرُن پروردگارس۔ ربا، بہٕ اوسُس نہٕ یتھ لایق، مگر ژےٚ بنووتھس، ژےٚ کوٚرتھم عزت عطا، ژےٚ کٔرتھم شہرت عطا، ژےٚ دیُتتھم یہِ وقار۔ میانہِ ربا، بہٕ اوسُے نہٕ یتھ قٲبِل، مگر ژےٚ بنووتھس۔ یہِ چھِ چٲنی تگن گری، یہِ چھُ چونُے تھزر، یہِ چھُ چونُے بجر، بہٕ کتہِ وٕچھِ ہا؟ لیکن ییٚلہِ ژٕ امہِ آیہِ شُکر کرکھ خۄداے سٕنٛزِ بارگاہہِ منٛز، رب چھُے دپان، امہِ کھۄتہٕ زیادٕ کرے عطا۔ مگر ییٚلہِ وۄنۍ گٲڑۍ أنۍ تہٕ وۄنۍ گوٚو خۄداے مٔشتٕے، وۄنۍ گٔے ذِکِر کرٕنۍ مٔشتٕے۔ ژٕ لوگُتھ وۄنۍ دۄہ رات چکرنٕے پٮ۪ٹھ، ژٕ روٗدُکھ وۄنۍ دۄہ رات باغاتن منٛزٕے، ژٕ روٗدُکھ وۄنۍ دۄہ رات میانہِ جوانن نژنس پٮ۪ٹھے۔ نہ کوٚرُتھ شُکرُے خۄدایس کُن، نہ پٔرٕتھ نٮ۪مازٕے، نہ پوٚرُتھ قرآنٕے، نہ کٔرٕتھ تلاوتھٕے۔ مٔشرووُکھ ژٕ أمۍ گاڑِ، مٔشرووُکھ ژٕ أمۍ موبایلن، مٔشرووُکھ ژٕ أمۍ مکانن۔ اے میانہِ جوانا، یہِ چھُے ژےٚ دۄہ کھۄتہٕ دۄہ دوٗر کران خۄدایس نِش۔ رب چھُے دپان، مے دیُتمے، مے کوٚرمے عطا، مے نِش چھُکھا ژلان، مے نِش چھُکھا دوٗر گژھان؟ تلہ یہِ میانہِ بارگاہہِ منٛز، یہِ نہ چھنہٕ کتھٕے، امہِ کھۄتہٕ زیادہ کرے بہٕ عطا۔ مگر ییٚلہِ ژٕ مےٚ یاد کرکھ، فاذكروني أذكركم واشكروا لي۔ رب چھُے دپان، ژٕ کر مےٚ یاد تہٕ بہٕ کرتھ ژٕ یاد۔ یِمو بزرگانِ دیٖنو چھُ خۄدا یاد کوٚرمُت۔ رب چھُکھ دپان، اے میانیو بزرگو، اے میانیو نیکوکار بندو، ؤلِو، ؤلِو، تۄہہِ کوٚروس بہٕ دُنیاہس منٛز یاد، وۄنۍ کرٕ بہٕ لُکن آز تُہُنٛد یاد۔ فاذكروني، یِمو چھُ کوٚرمُت کُس یاد؟ أذكركم، رب چھُکھ دپان، ؤلِو وۄنۍ کرو بہٕ تُہۍ یاد۔ یہِ چھُس کرناوان ژےٚ اتھِ یاد، یہِ چھُس کرناوان مےٚ اتھِ یاد، یہِ چھُس کرناوان باقین اتھِ یاد۔ کیازِ أمِس چھُنہ خدا یاد؟ اللہ تعالیٰ فرماوان، مہ کر یتھ دُنیاہس سۭتۍ محبت۔ یہِ دُنیا چھُے عارضی۔ دولت ٲس حضرت عثمانہِ، ٲس سا کِنہٕ نہٕ؟ مال اوس سا کِنہٕ نہٕ؟ مگر أمۍ مالن دوٗرروو نہٕ یہِ خدایس نِش۔ نہ، نہ۔ أمۍ دولتن دوٗرروو نہٕ حضرت عثمان غنی، بلکہ أمۍ دولتن کوٚر عثمان غنی زیادٕ خدایس قریب۔ نبی پاک علیہ الصلوۃ والسلامس نِش آو یِہوٚے عثمان غنی ذی النورین رضی اللہ عنہ۔ دوٚپنس، ٹاٹھہِ نبی علیہ السلام، میانہِ خٲطرٕ کٔرۍتو دعا۔ دوٚپنس، کیٛاہ دعا چھُ کرُن؟ دوٚپنس، ہنا گٔژھ مالس گژھٕنۍ رژھ کھنڈ کمی۔ کیٛاہ گٔژھ گژھٕنۍ؟ دوٚپنس، اے عثمان، الٹہٕ سوال چھُ کران۔ یِم تہِ آے وُنیُک تام، تِمو دوٚپ مالس گٔژھ گژھٕنۍ۔ ژٕ چھُکھ ونان مالس گٔژھ گژھٕنۍ کمی، دلیل؟ دوٚپنس، بہٕ نہ حض چھُس نہٕ ہٮ۪کان مالس وٲتِتھ۔ مےٚ نہ حض چھُنہٕ عبادتس منٛز تیُتھ مزٕ لگان کینٛہہ یُتھ مےٚ لگُن گوٚژھ۔ عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ ییٚلہِ یہِ عرض چھُ کران، ٹٲٹھۍ نبی علیہ السلامن ہیٚتۍ دستِ مبارک کیٛاہ تُلٕنۍ؟ وۄنۍ کیٛاہ کرِ ہا؟ یہِ ما چھُ چون تہٕ میون دعا؟ یہِ چھُ دعا کٔمۍ سُنٛد؟ نبی پاک علیہ السلام سُنٛد۔ یُتھُے دستِ مبارک ہیٚتِن مُژراوٕنۍ تہٕ جبریل امیٖن آو۔ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، رب حض چھُے فرماوان، یُتھ نہٕ یہِ دعا کٔرِو، اگر تۄہہِ دعا فرمووٕ، کٕہٕنۍ چارٕ لگہِ نہٕ خدایس یہِ دعا قبول کرنس۔ دوٚپنس، جبریل، کیٛاہ دلیل، کیٛاہ وجہ؟ دوٚپنس، میانہِ نبی صلی اللہ علیہ وسلم، اللہ تعالیٰ چھُے ونان، عثمان غنیس ؤنِو، چٲنِس رزقس گژھِ نہٕ کمی کینٛہہ، بلکہ تیرا رزق دن بدن بڑھ جائے گا۔ دوٚپنس، اے جبریل، کیوں، کیا وجہ؟ دوٚپنس، میرے نبی، اللہ فرماتا ہے، جبریل، میرے عثمان سے کہہ دے، نبی سے فرما دے، عثمان غنی اللہ سے کاروبار کر رہا ہے۔ عثمان غنی چھُ کران کاربار کٔمِس سۭتۍ؟ خدایس سۭتۍ۔ أمِس دپ، چٲنِس مالس گژھِ نہٕ کمی، چون مال گژھِ نہٕ کم کینٛہہ، بلکہ چون مال بڑِ دۄہ کھۄتہٕ دۄہ۔ اے میانیو جوانو، یہِ چھُنا سُے عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ؟ جنگ خٲطرٕ، دیٖنہٕ خٲطرٕ چھُ سامان ضروٗرت، پونٛسہٕ ضروٗرت، گُرۍ ضروٗرت، مال ضروٗرت۔ نبی تاجدار علیہ السلامس دوٚپُن، چھا کانٛہہ یُس دیٖنہٕ خٲطرٕ مال پیش کرِ؟ عثمان غنی گوٚو کھڑا۔ دوٚپُن، میرے نبی، میرا 100 اونٹ لے جاؤ۔ میون گوٚو 100 اونٹ یا رسول اللہ، لیکن ژھوٚرُے اونٹ یوت نہٕ کینٛہہ، یہِ کینٛژھا فوجس تمہِ ساتن سامان اوس لگان، تلوار ٲس لگان، زرہ اوس لگان، سینہٕ بند اوس لگان۔ دوٚپُن، میرے نبی، وہ سارا سامان ساتھ لے کر میں 100 اونٹ اللہ کی راہ میں قربان کرتا ہوں۔ بیٚیہِ کوٚر اعلان نبی تاجدارن، دوٚپُن، چھا کانٛہہ یُس مال دی؟ بیٚیہِ گوٚو عثمان غنی کھڑا، دوٚپُن، بیٛاکھ 100 اونٹ۔ بیٚیہِ کوٚر نبی تاجدارن اعلان، دوٚپُن، چھا کانٛہہ یُس مال دی؟ بیٚیہِ گوٚو عثمان غنی کھڑا، بیٚیہِ دیُتُن 100 اونٹ۔ نبی تاجدارن فرمو، واہ مبارک، عثمان نے پھر سے جنت خرید لی ہے۔ عثمانن ہیوٚت بیٚیہِ جنت مٔلۍ۔ اللہ اکبر، جنت کُس ہے مٔلۍ؟ عثمان غنین ہیوٚت جنتٕے مٔلۍ۔ اما یہِ کیٛاہ دلیل، یہِ کیٛاہ وجہ؟ مالہٕ سۭتۍ۔ کمہِ سۭتۍ؟ ژےٚ لوگُتھ مال شرابس، جوانن لوگ مال زار گِنٛدنس، چرس چنس، بے حیٲیی کرنس، بدکٲری کرنس، نہ جانے سینما وٕچھنس، ڈرامہ وٕچھنس، نہ جانے کۭتیاہ گۄناہ چھُ وٕنکٮ۪ن مالدار کران۔ مجھے کیا پرواہ ہے؟ مجھے مال دیا ہے، میرے پاس مال ہے، پیسہ ہے، میں جو چاہوں۔ مال اوس حضرت خدیجۃ الکبریٰ۔ اوسُس نا؟ پٔرۍزیو، مطالعہ کٔرۍزیو، پتہٕ وٕچھزیو کوتاہ مال اوس۔ أمۍ تُل مال کوٚرُن حوالہٕ کس؟ نبی تاجدار علیہ السلام۔ دوٚپُن، میرے نبی، مجھے اس مال کی حاجت نہیں ہے، میں اس مال کا مالک آپ کو بنا دیتی ہوں، اب یہ مال میں آپ کو ہبہ کرتی ہوں، جو آپ کرنا چاہو کر لیجئے۔ میرے نبی نے اسی مال کو غریبوں میں بانٹ دیا۔ مال آسُن چھُنہٕ گۄناہ، یا مالدار آسُن چھُنہٕ گۄناہ۔ مگر یہِ چھُ گۄناہ تیٚلہِ بنان، ییٚلہِ یہِ مال ژےٚ خۄدایس نِش۔ قرآن کران بیان، یا ایھا الذین آمنوا، اے ایمان انن والیو، لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ۔ یُتھ نہٕ تۄہہِ پنُن مال، بیٚیہِ یُتھ نہٕ تۄہہِ پنُن عیال کَرِوٕ غٲفِل۔ کمہِ نِش؟ کُس کُس؟ یِمے زٕ چیٖز چھِ اِنسانس کران غٲفِل، مال تہٕ۔ اللہ تعالیٰ قرآن مجیدس منٛز گۄڈے، یا ایھا الذین آمنوا لا تلہکم، یُتھ نہٕ تۄہہِ ہلاک کَرِوٕ پنُن مال بیٚیہِ پنُن اولاد، عن ذکر اللہ۔ ومن یفعل ذلک فاولئک هم الخاسرون۔ رب فرماوان، یِم پنٕنۍ مالن رُکٲے، بیٚیہِ یِم پننیو اولادو رُکٲے کٕہٕنٛزِ ذِکرِ نِش، اولئک هم الخاسرون۔ ربن فرمو، یِمے لُکھ چھِ خسارس منٛز۔ یِمے لُکھ کیٛاہ چھِ؟ یِم چھِ گھاٹس منٛز، یِم چھِ نۄقصانس منٛز۔ یِمن چھُنہٕ فٲیدٕ۔ بعض اوقات چھُ یِمن باسان ہم فائدے میں ہیں، کیونکہ ہمارے پاس پیسہ ہے، لیکن یہ پیسے والے نہیں، یہ گھاٹے میں ہیں، یہ نقصان میں ہیں۔ اللہ تعالیٰ کرن بیان، وما الحیاة الدنیا الا لعب ولہو وللدار الآخرة خیر للذین یتقون افلا تعقلون۔ رب دپان، یُس یہِ مال چھُ، یُس یہِ دُنیا چھُ، یہِ چھُ گِنٛدن تماش، مگر ٲخرتُک گرٕ چھُ بہتر۔ وللدار الآخرة خیر للذین یتقون۔ ہٕنٛدِ خٲطرٕ چھُ ٲخرتُک گرٕ بہتر۔ چانہِ تہٕ میانہِ خٲطرٕ نہٕ، ییٚلہِ أسۍ یوٗت کال نہٕ أسۍ کیٛاہ بنو؟ تقوا وٲلۍ، پرہیزگار، قرآن پرن وٲلۍ۔ توے ژٔج میٲنِس علمدار ملکِ کشمیرس کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، رٕتٮ۪ن رٕتٮ۪ن الہے تہٕ ژارٕ تھر چھم لگما۔ پُل صراطس تارِ ییٚلہِ تارٕ، اُمید چھم ژۄن یارن سۭتی نُندرِش۔ شاہ ہمدان، اے نُندرِش عرض کوٚر شاہ ہمدانس، جنتس نیٖزِ نصر باب جنگل کھسُن گیام خٲمی۔ مےٚ با دوٚپ یہِ آسہِ بٔڑ عبادت، یہِ با ٲس بٔڑ بدنٲمی۔ سر ٲس کرٕنۍ کُنی کتھ، کُنہِ رَے ونہٕ۔ وٕچھ، وٕچھ، یِمو کیازِ کٔر راتس عبادت، یِمو کیازِ کٔر راتس بیدٲری، یِمو کیازِ ترٲو جاے نماز رٲتۍ راتس، روٗدۍ جاے نمازِ پٮ۪ٹھ کھڑا۔ اما دراصل چھِ کتھ فکرِ تٔرمٕژ، دراصل چھِ کتھ سمجھ آمٕژ۔ ژےٚ تہٕ مےٚ چھنہٕ وٕنہِ کتھٕے سمجھ آمٕژ۔ ژےٚ تہٕ مےٚ چھُنہٕ وٕنہِ پلے پیومُت، ژےٚ تہٕ مےٚ چھنہٕ وٕنہِ زانٕے گٔمٕژ۔ ییٚمۍ نہٕ پنُن پان پرزنوو تہٕ خۄدایس کتہِ پرزنایہِ؟ پرزنایا؟ یہِ ژھانڈان خۄدایس مسجد منٛز۔ رب چھُس دپان، نحن اقرب الیہ من حبل الورید۔ ہتا مسجد منٛز ژھانڈن والیا، بہٕ چھُسے شاہ رگو کھۄتہٕ نزدیٖک۔ بہٕ کتہِ چھُسے؟ بہٕ چھُسے پننِسٕے وجوٗدس منٛز، مگر ژےٚ چھُے نہٕ وُنہِ پنُن وجوٗد توٚرمُت فِکری۔ ژےٚ چھُے نہٕ وُنہِ پننِس وجوٗدس سام ہیٚژمٕژ۔ یِمو پرزنوو پننُے پان۔ ییٚلہِ پان پرزناوہن، ژٕ پرزناوہن پانے ذاتِ پاکہِ حضرتِ۔ ییٚمۍ نہٕ یتھ أچھ سام ہیٚژ زانٛہہ، یتھ أچھے گاش آو تہٕ آو۔ یہِ وجوٗدے آو تہٕ ییٚمۍ نہٕ اتھ پٮ۪ٹھ زانٛہہ غور و فکر کٔرٕے، یہِ کتہِ پرِ نماز؟ ہاں، یہِ کرِ اتھ پٮ۪ٹھ غور و فکر۔ اللہ تعالیٰ بچٲیِن، ییٚلہِ اتھ تکلیف، ییٚلہِ نہٕ اتھ اتھِ یی کینٛہہ، أمِس چھِ پتہٕ امہِ أچھ ہٕنٛز قدر، فکرِ تران۔ أمِس چھُ پانے تران فکرِ، یہِ أچھ کۭژاہ بٔڑ نعمت چھِ۔ أمِس چھُ معموٗلی دندس تکلیف کران، وۄنۍ چھُ یہِ ژاپُن یژھان، أمِس چھُنہٕ وۄنۍ ژاپ اتھ لگان۔ أمِس چھِ وۄنۍ تران فکرِ، دندٕچ نعمت کۭژاہ بٔڑ نعمت چھِ۔ أمِس چھَنہٕ تران اوٚتام یہِ فکرِ کینٛہہ۔ مگر تاجدار علیہ السلامن فرمو، دوٚپُن، بٮ۪مار گژھنہٕ برونٛٹھٕے کٔرِو صحتٕچ قدر۔ بٮ۪مار گژھنہٕ برونٛٹھٕے کٔرِو۔ بزرگانِ دیٖنو رٔٹ خۄداے سٕنٛز وتھ، مگر یِمو رٔٹ یہِ گۄڈے۔ اسہِ رٔٹو تمہِ ساتہٕ ییٚلہِ أسۍ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن، اللہ تعالیٰ کٔرِ رحم، ییٚمہِ علاقہٕ دوٗر، ییٚمہِ بستی دوٗر، ییٚمہِ کٔشیٖرِ دوٗر، ییٚلہِ کانٛہہ تکلیٖف چھُ کران۔ أسۍ چھِ پتہٕ وۄتھان، پیٖرن تہِ، فقیٖرن تہِ، ڈاکٹرن تہِ، مسجد تہِ، ہُپٲرۍ تہِ، یپٲرۍ تہِ، مگر اتھ چھُ وقت آسان۔ توے فرمو تاجدار علیہ السلامن، دوٚپُن، جوان سٕنٛز عبادت چھِ پسند ذاتِ ذوالجلال حضرت۔ ییٚلہِ جوان جوٲنی منٛز کرِ یاد کٔمِس؟ اللہ تعالیٰ فرمان، أمۍ سٕنٛز یہِ عبادت چھِ مےٚ پسند۔ اوے آو وننہٕ، دپان، ییٚمۍ جوانن جوٲنی منٛز توبہ نصوحا کوٚر۔ کتھ منٛز؟ دپان، 40 دۄہن چھُ أہنٛدِ توبہٕ سۭتۍ یِوان قبرستانس عذابٕے تھوٚد۔ کیازِ؟ جوانن چھُ کوٚرمُت، جوانن چھِ مٔنٛجمٕژ معٲفی اللہ تعالیٰ ہس۔ جوٲنی منٛزٕے پروردگار یاد کرُن، یہ بہت بڑا مقام ہے۔ توے چھُس بار بار بہٕ ونان پننِس جوان بٲیِس، جوانا ژٕ پھیر، جوانا ژٕ یہِ واپس۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس دورس منٛز ییٚلہِ واو اوس نا کران واو، تاجدار علیہ السلام اوس یکدم اژان مسجد منٛز۔ کتھ منٛز؟ اتی اوس جاے نماز تراوان، اتی اوس ودان ودان دعا کران محمد رسول اللہ۔ دپان اوس پروردگارس، میانہِ ربا، یہِ کینٛژھا یتھ منٛز شر چھُے، تہِ نہِ واپس۔ یہِ کینٛژھا یتھ منٛز خٲر چھُے، تہِ کر عطا۔ أمِس آیہِ عائشہ صدیقہ رضی اللہ عنہا۔ دوٚپنس، تاجدار، ژٕ کیازِ چھُکھ واو وٕچھِتھ یوٗت غمگیٖن گژھان؟ ییٖژاہ کیازِ چھِ تھر لگان؟ زردیار کیازِ چھُ پھیران رویس؟ دوٚپنس، عائشہ، کیٛاہ ونے؟ برٛہِم قوم چھِ امی طوٗفان سۭتۍ گٔمٕتۍ ہلاک۔ یعنی برٛہمٮ۪ن قومن چھُ امی آیہِ طوٗفان اوٚنمُت خۄدایَن۔ بہٕ چھُس دپان، خبر قیامت ما آیہِ، خبر یتھ اُمتس گوٚژھ نہٕ سُہ طوٗفان یُن۔ توے چھُس ربِ کائنات سٕنٛز بارگاہہِ منٛز جل جل گژھان، اتی چھُس دعا کران۔ مگر چٲنۍ تہٕ میٲنۍ حالت چھِ ییٚمہِ آیہِ، اسہِ ییٚلہِ واو چھُ یِوان، طوٗفان چھُ یِوان، أسۍ چھِ امی ساتہٕ موبایل شوٗٹِنٛگ مناوٕنۍ، لاگان ویٖڈیو تُلُن تہٕ لاگان چیٖز کرٕنۍ۔ اما جوانا، امہِ ساتہٕ اوس ودنُک مقام، امہِ ساتہٕ اوس توبہٕ کرنُک مقام، پار کرنُک مقام، لیکن اسہِ ترٲے نہٕ امہِ ساتہٕ تہِ موبایل پننیو چندو منٛز تہٕ پننیو اتھو منٛز پتھر کینٛہہ۔ اسہِ کوٚر نہٕ امہِ ساتہٕ تہِ زارٕ پار ذاتِ ذوالجلال حضرت اللہ جل شانہ سٕنٛدِ بارگاہہِ منٛز کینٛہہ۔ قرآن فرماوان، إن بطش ربك لشديد، دپان چھُ میٲنۍ پکڑ چھو بڑٕ خطرناک، مضبوٗط چھو میٲنۍ پکڑ۔ ییٚلہِ ہا میٲنۍ پکڑ لگِوٕ پتہٕ نہ بچایوٕ نہٕ کانٛہہ۔ کیازِ قرآن مجیدن کوٚر بیان، دوٚپُن، يوم نختم على أفواههم وتكلمنا أيديهم۔ أيديهم، تتہِ کرن چٲنۍ تہٕ میٲنۍ اتھٕ پانے کلام۔ وتشهد أرجلهم بما كانوا يكسبون، تتہِ دِن نۄم کھۄر پانے گوٲہی، یِم کرن پانے کلام پروردگارس سۭتۍ۔ ربا، یژھان گۄناہ کرُن مگر أمۍ کرنہٕ۔ رب چھُے توے فرماوان، یا ایھا الناس، اے لوگو، انا خلقناکم، بٕے چھُس تُہُنٛد خدا ییٚمۍ تُہۍ کیٛاہ کٔرنو؟ پٲدٕ کٔرنو۔ اما کتہِ؟ وجعلناکم شعوبا وقبائل۔ رب دپان، مےٚ کٔرمو تُہۍ أکسٕے مردس نِش پٲدٕ، أکسٕے خاتوٗن نِش پٲدٕ، لیکن امہِ پتہٕ بنٲومو تُہۍ مےٚ قبیلہٕ۔ کیٛاہ بنمو؟ انا خلقناکم من ذکر و انثی، أکسٕے مردس نِش کٔرمو پٲدٕ، یعنی حضرت حوا، بیٚیہِ حضرت آدم۔ مےٚ وَن تہٕ، ژےٚ کتھ پٮ۪ٹھ چھُ یوٗت کریز؟ دَپان، مےٚ وَن، یہِ تقدم کتھ پٮ۪ٹھ چھُے ژےٚ؟ یہِ تکبر کُس چیٖز چھُے ژےٚ کرناوان؟ یہِ انانیت کتہِ أنِتھ ژےٚ؟ حالانکہ مےٚ کٔرمو تُہۍ سٲری أکسٕے مردس نِش پٲدٕ۔ وجعلناکم شعوبا وقبائل۔ امہِ پتہٕ بنٲومو مےٚ تُہۍ شعبہٕ، بیٚیہِ بنٲومو قبیلہٕ۔ حجۃ الوداع جنت النبی پاک علیہ الصلوۃ والسلامن کوٚر ٲخری خطبہٕ دیُتُن، امہِ پتہٕ کٔرٕن اتھ منٛز بیان، دوٚپُن، کرٛہنِس چھنہٕ سفیدس پٮ۪ٹھ فضیلیت، سفیدس چھنہٕ، عربہٕ کِس چھنہٕ، عجمہٕ کِس چھنہٕ۔ تیٚلہِ کیٛاہ حض یا رسول اللہ صلی اللہ علیہ وسلم؟ دوٚپُن، اگر فضیلیت چھِ خۄداے سٕنٛدِس دربارس منٛز، سُہ چھُ تقویٰ وٲلِس۔ کٔمِس؟ سُہ ٲسۍتن نیٚبرٕ کنہِ بوٗٹس ٹیپ دِنہٕ وول، سُہ ٲسۍتن سڑکہِ ڈُوَن وول۔ یہِ چھُنہٕ ضروٗری، یہِ چھُنہٕ ضروٗری۔ أمِس آسہِ بوٚڑ ناو لیکھِتھ، یہِ لیکھِ أکِس پیجس ناو، بہٕ چھُس ہُہ پیٖر زادہ، ہُہ یہِ، پتہٕ آسان کامہِ کٔمۍ سٕنٛز۔ تتھ کیٛاہ پھوٚل؟ ناو لیکھنہٕ سۭتۍ کیٛاہ گژھِ؟ ییٚلہِ ناو لیکھنہٕ سۭتۍ جنتس آسہٕ ہاو گژھان، تیٚلہِ کیٛاہ گٔے؟ تتہِ چھِ گژھان جنتس کمہِ سۭتۍ؟ اللہ تعالیٰ فرماوان، مےٚ بنٲومو تۄہہِ شعبہٕ۔ بیٚیہِ بنٲومو، خدایا، کیٛازِ بنٲوِتھ یِم شعبہٕ؟ تۄہہِ ووتوٕ راتہٕ پٮ۪ٹھ ونان، اسہِ چھُ مولوی بلال صٲب۔ کُس بلال صٲب؟ ییٚتہِ چھِ دُنیہٕکۍ بلال صٲب، کرور بٔدۍ بلال صٲب۔ ییٚلہِ ژےٚ پٔتۍ کِنۍ لیوٚکھتھس کُمہار صٲب، ژےٚ آیی شکل میٲنۍ برونٛٹھ کُن۔ کمہِ سۭتۍ؟ زٲژ۔ کمہِ سۭتۍ؟ یہِ ذات دپان اللہ تعالیٰ، یہِ بنٲو مےٚ صرف تعارف خٲطرٕ۔ کمہِ خٲطرٕ؟ لتعارفوا۔ رب دپان، مےٚ بنٲو ذات، مےٚ بنٲے قبیلہٕ، مےٚ بنٲے شعبہٕ۔ مولا کس لیے بنائے؟ دپان، امہِ موٗجوٗب نہٕ کینٛہہ تُہۍ کٔرِو اکھ أکِس پٮ۪ٹھ فخر، مےٚ چھِ فلٲنی ذات تہٕ ژےٚ چھے فلٲنی ذات۔ از چھِ بدقسمتی یتھ کٔشیٖرِ منٛز کیٛاہ، پوٗرٕ ورلڈس منٛز بدقسمتی چھِ یہِ، از ییٚلہِ نکاح چھُنہ کرنہٕ یِوان، گۄڈٕ چھُ وٕچھنہٕ یِوان ذات۔ گۄڈٕ چھُ یِوان وٕچھنہٕ ذات۔ تقویٰ چھُنہٕ یِوان وٕچھنہٕ، پرہیزگٲری چھنہٕ یِوان وٕچھنہٕ، خداے سُنٛد خوف چھُنہٕ یِوان وٕچھنہٕ کینٛہہ۔ أمۍ چیٖزن کٔرۍ أسۍ برباد۔ یُس یہِ ایگو چھُنہ، ایگو انسانس منٛز، یہ انسان کو تباہ کر دیتا ہے۔ یِہوٚے ایگو گوٚو شیطانس۔ یِہوٚے انٲنیت گٔے کٔمِس؟ رۄبن ژھٕننس لعنت دٲرِتھ، دوٚپنس، دفع گژھ میانہِ دربار منٛز، مےٚ چھِنہٕ انٲنیت پسنٛد، لُکھ پسنٛد، انا پسنٛد چھِنہٕ مےٚ پسنٛد کینٛہہ۔ یہِ انا چھُ شوٗبان أکسٕے، سۄ گٔے وٲحد ذات، ذاتِ پاکِ ذوالجلال حضرتِ۔ رب دپان، آ متکبر، تکبرس لایق چھُ کٔمۍ سٕنٛز ذات؟ تۄہہِ نہ شوٗبیو نہٕ، تُہۍ چھِو عٲجز، تۄہہِ چھو ضروٗرت میانہِ مدتٕچ، مےٚ چھنہٕ ضروٗرت، بہٕ چھُس سپر پاور۔ اللہ تعالیٰ فرماوان، مےٚ بنٲو ذات، بیٚیہِ بنٲے مےٚ قبیٖلہٕ۔ میانہِ رب کیازِ؟ فرمووُن، تاکہِ تُہۍ یِیِو پانہٕ ؤنۍ پرزناونہٕ۔ مولا، تیٚلہِ کٔمِس چھُ چٲنِس دربارس منٛز عزت؟ فرمووُن، ان اکرمکم عند اللہ اتقاکم۔ رب دپان، میٲنِس دربارس منٛز چھُ تِمن عزت، یِمن وتہِ پکان پکان تہِ خوف خداے سُنٛد، یِمن تنہٲیی منٛز تہِ خوف خداے سُنٛد، یِمن کُرسی پٮ۪ٹھ تہِ خوف خداے سُنٛد، یِمن موٚزوٗرۍ کرنہٕ وِزِ تہِ خوف خداے سُنٛد، یِم بازرٕ منٛز نیران تہٕ کھوژان پروردگارس، یِم کلام کران دپان سانہِ زبٲنۍ گوٚژھ نہٕ اپُز نیرُن، یِم کٲم کرنہِ نیران دپان أسۍ گژھو نہٕ حرام کھیوٚن، یِمن اذان گژھان یِم نہٕ وۄنۍ گرِ بیہوان کینٛہہ، دپان نہ نہ وۄنۍ کوٚر آلو پروردگارن۔ یِمن چھِ دب لگان، یِمن چھُ رویہِ زردیار پھیران تہٕ لیٚدریار پھیران۔ یِمن ییٚلہِ وننہٕ یِوان کیٛاہ دلیٖل، دپان أسۍ چھِ کھوژان ذاتِ پاکہِ حضرت اللہ۔ رب چھُ یِمنٕے متعلق کران بیان، ومن یتق اللہ یجعل لہ مخرجا۔ دپان یُس دُنیاہس منٛز چھُ مےٚ کھوژان، بہٕ چھُس تٔمۍ سٕنٛز وتہٕ پانے کران آسان، بہٕ چھُس تٔمۍ سٕنٛز وتہٕ پانے کُشادٕ کران۔ لا یحتسب، اللہ تعالیٰ، پتہٕ چھُس بہٕ رِزق أمِس تپٲرۍ دِوان، یپٲرۍ نہٕ أمِس گُمانٕے چھُ آسان۔ پتہٕ چھُس بہٕ رِزق أمِس یپٲرۍ نہٕ أمِس وہمہٕ گُمانٕے چھُ آسان۔ توے چھُ میون جوان وٕنکٮ۪ن پریشان گژھان، دپان میون زٲنۍ شاہ صٲب ییٖتِس تھٔدِس بالس پٮ۪ٹھ چھُ روٗدمُت، یِس پٮ۪ٹھ کھٮ۪وان تہٕ چٮ۪وان، یہِ کِتھ پٲٹھۍ اوس زندگی بسر کران؟ دپان نوٗر شاہ بغدادی رحمت اللہ علیہ ہسا چھُ کۄنٛڈس منٛز گوٚمُت تمہِ ساتن، ییٚمہِ ساتن نہٕ تتھ وتھٕے ٲس۔ اوس چٮ۪وان۔ رب دپان، یِم ٲسۍ نہٕ مےٚ کھوژن وٲلۍ، یِمن ہٕنٛدِ خٲطرٕ کرِ مےٚ پانے وتہٕ۔ رِزق تپٲرۍ، یپٲرۍ نہٕ یِمن گُمانٕے اوس۔ وعدٕ۔ یا چھُ وعدٕ خۄداے سُنٛد۔ متا گژھ تہٕ پریشان، متا گژھ تہٕ پریشان تہٕ غمگیٖن۔ ژٕ چھُکھا رِزقہٕ باپتھ پریشان؟ ژٕ چھُکھا دپان مےٚ چھُنہٕ روزگارٕے؟ ژٕ چھُکھا دپان مےٚ چھُنہٕ کُنہِ کِنۍ برکتھٕے گژھان؟ رب چھُے دپان بس اکھ کٲم کر۔ میانہِ ربا کۄس کٲم؟ دوٚپنَے میون خوف تھاو پننِس دِلس منٛز، میون ڈر تھاو پننِس دِلس منٛز۔ بس کھوژ ذاتِ ذوالجلال حضرت اللہ۔ مہ کر دُنیاہس منٛز کٲنٛسہِ سۭتۍ غلط، مہ کر دُنیاہس منٛز کٲنٛسہِ سۭتۍ غدر، مہ کھےٚ دُنیاہس منٛز کٲنٛسہِ ہُنٛد حق۔ بس کھوژ خۄدایس۔ رب چھُے دپان چانہِ وتہٕ کرٕ بہٕ پانے آسان۔ مگر ییٚلہِ نہٕ أسۍ کھوٗژی، أسۍ منٲے دُہٕے یٲتۍ۔ مےٚ دیٖزیو معٲفی۔ اَسہِ منٲے، کرُن چھُ اَسہِ تی۔ ہے، یتھ ہسا چھُ مقصد، یتھ ہسا چھُ پٔتۍ کِنۍ کانٛہہ ریٖزن۔ ژٕ کیٛازِ چھُکھ دۄہ مناوان؟ أمِس پیٖرِ کٲمِل سُنٛد، أمِس ولی خۄداے سُنٛد، أمۍ سٕنٛز سوانح پٔرۍزِ، أمۍ کَمہِ آیہِ چھِ پنٕنۍ زندگی بسر۔ نماز ترٲوٕن نہٕ، ژےٚ ترٲوٕتھ۔ أمۍ ترٲوٕے نہٕ زانٛہہ۔ ژےٚ دوٚپتھس، بہٕ چھُسے مُریٖد، مگر نماز پرے نہٕ بہٕ کینٛہہ، نمازِ روٚستُے مُریٖد۔ بہٕ چھُسے مُریٖد، حلال کھٮ۪مے نہٕ بہٕ کینٛہہ۔ یہِ کُس مُریٖد گوٚو؟ مُریٖد چھِ تٔمِس ونان، یُس پیٖر سٕنٛدِ خٲطرٕ تمام تِم ناجٲیز کامہِ کرِ ترک۔ مُریٖد بنیو بابا داوود خاکی رحمت اللہ تعالیٰ علیہ۔ کُرسی پٮ۪ٹھ اوس نا؟ قاضی القضا اوس نا؟ چیف جسٹس اوس نا؟ فتوا اوس نا دِوان لُکن؟ مگر پیٖر سٕنٛدِ باپتھ ترٲوٕن کُرسی تہِ۔ ترٲو نا کِنہٕ نہٕ؟ یہِ چھِ مُریٖد سٕنٛز حالت۔ مگر أسۍ چھِس دپان، ہے ول، بہٕ چھُس نہٕ مُخالفت تۄہہِ اتھ چیٖزس کران کینٛہہ کہِ تُہۍ کیٛازِ چھِو مناوان یہِ۔ نہ، نہ، بہٕ چھُس دپان، اسہِ کیٛاہ چھُ؟ دۄہ منٲیِو تُہۍ بُزرگانِ دیٖنن اصٕل پٲٹھۍ، ییٚمہِ کھۄتہٕ بہتریٖن اندازس منٛز۔ یِتھ پٲٹھۍ تُہۍ مناوان چھِو، ییٚمہِ کھۄتہٕ احسن اندازس منٛز۔ مگر نماز تہِ پٔرۍتو، نماز تہِ پٔرۍتو۔ صبحٲے فجرس تہِ ؤتھتو، یہِ مٔشیٖد آباد تہِ تھٲیتون۔ دہہِ صبح پننٮ۪ن مسجدن منٛز اُجاگر کٔرتو۔ اورادِ فاتحہ پننٮ۪ن مسجدن منٛز قٲیِم تہٕ دٲیِم تھٲیتو۔ ذِکِر تھٲیتو چالوٗ پننٮ۪ن مسجدن منٛز۔ واے کوتاہ خۄش گژھِ ہا پروردگار۔ ذِکرٕے چھنہٕ گژھان۔ دادیو کوٚر کیٛاہ؟ اٹیک۔ یام یورٕ ذِکِر ٲس کھسان سانیو مسجدو منٛز، سانیو خانقاہو منٛز، سانٮ۪ن گرن منٛز ٲس ذِکِر کھسان، تورٕ ٲس تِژھٕے رحمت۔ یہِ ذِکرٕے گٔے بنٛد، یِم دروٗدے گٔے بنٛد، تِم سلامے گٔے بنٛد، یِم سلام ہٮ۪تھ آیے امیر کبیر۔ یِم گٔے بنٛد۔ یِم پرِ نہٕ جوانن۔ توے فرمو تاجدار علیہ السلامن، دوٚپُن، زمانہٕ ہا واتہِ، موت یِن اچانک۔ موت یِن۔ یتھ امتس کٔر ایج ڈکلیئر جناب محمد رسول اللہ، 60 ٹُو 70۔ کۭژاہ؟ یۄس نا یہِ ینگ جنریشن چھِ وٕنکٮ۪ن، پرون بُزرگ چھُ وۄنۍ توٚرمُت بِچور اپور۔ بہٕ چھُس دَپان نَیَن ہِنٛز، یۄس نا ییٚمہِ دورٕچ حضور علیہ السلامن کیٛاہ کٔر پیشن گویی، فرمووُکھ تَتھ دورس منٛز آسہِ میٲنِس اُمتس کۭژاہ وٲنٛس؟ چھا وٕنکٮ۪ن؟ وٕنکٮ۪ن چھِ یِہوٚے ایج، لۄکٕٹۍ لۄکٕٹۍ جوان چھِ مران۔ اَڑٮ۪ن چھِ 2 رٮ۪تھ گٔمٕتۍ خانٛدرس تہٕ ڈیتھ گٔے۔ اَڑٮ۪ن ٲسۍ 2 رٮ۪تھ خانٛدرس تہٕ ڈیتھ گٔے۔ أڑۍ گٔے یورٕ، اورٕ ٲسۍ کران ایکسرسائز، ایکسرسائز کران کران موٗدۍ۔ ٹریکنگ کران کران موٗدۍ۔ کیٛاہ سا دٔلیٖل؟ Heart attack, major heart attack. نبی تاجدار علیہ السلامس آو عرض کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کر گژھِ؟ فرمووُکھ، ییٚلہِ بے حیٲیی گژھِ۔ کیٛاہ فرموو؟ ییٚلہِ بے حیٲیی عروجس پٮ۪ٹھ واتہِ، بدکٲری، ناجائز کامہِ، یِم یِن سماجس منٛز پرموٹ کرنہٕ۔ وٕنکٮ۪ن چھُ میون جوان دۄہ مناونہِ یِوان، ییٚتٮ۪تھ تہِ گۄناہ۔ مےٚ دیٖزِ معٲفی، مےٚ دیٖزیو معٲفی۔ ییٚتٮ۪تھ تہِ گۄناہ، ییٚتٮ۪تھ تہِ بے حیٲیی، اَتٮ۪تھ تہِ بدکٲری۔ یُن اوس پننٮ۪ن گۄناہن معٲفی منٛگنہِ، مگر یہِ چھُ کران اَتٮ۪تھ تہِ گۄناہ۔ کیا فائدہ ہے؟ اس لیے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، اللہ تعالیٰ ہن فرمو قرآن مجیدس اندر، فرمون، اتل ما اوحی الیک من الکتاب۔ اے میانہِ نبی علیہ الصلوۃ والسلام، تُہۍ پٔرِو سۄ کتاب یۄس مےٚ تۄہہِ کُن وحی کٔر، یعنی قرآن مجید۔ کیازِ؟ دوٚپنس، اتھ منٛز حض چھُ تمام چیٖزُک بیان۔ کتھ منٛز؟ قرآن مجیدس منٛز چھُ تمام چیٖزُک، تمام چیٖزن ہُنٛد بیان چھُ أتھۍ قرآن مجیدس منٛز۔ یا رسول اللہ، ژٕ کر حض امہِ قرآن مجیدٕچ تلاوت، ژےٚ حض میلی دلس امہِ سۭتۍ کیٛاہ؟ سکوٗن حض میلی امہِ سۭتۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ قرار حض میلی امہِ سۭتۍ یا رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلم۔ لیکن أسۍ چھِنہٕ قرآن مجید پرنہٕ خٲطرٕ تیار، أسۍ چھِنہٕ قرآن مجیدُک تلاوت کرنہٕ خٲطرٕ تیار کینٛہہ، أسۍ چھِنہٕ قرآن مجیدس پننِس سیٖنس سۭتۍ رٹنہٕ خٲطرٕ تیار۔ حالانکہ فرمو رسول تاجدار صلی اللہ علیہ وسلمو، عن عبداللہ بن مسعود رضی اللہ تعالی عنہ، حضرت عبداللہ بن مسعود رضی اللہ تعالی عنہ چھُ کران روایت، یقول قال رسول اللہ صلی اللہ علیہ وسلم، دپان فرمو ہسا جناب محمد صلی اللہ علیہ وآلہ وصحبہ وسلم، کیا فرمو؟ فرمون، من قرأ حرفا من الکتاب اللہ فلہ بہ حسنة والحسنة بعشر امثالہا۔ حضرت عبداللہ بن مسعود رضی اللہ عنہ کرن روایت، دپان نبی تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، فرمون، ییٚمۍ قرآن مجید منٛز اکھ حرف پوٚر، کمہِ منٛز؟ قرآن مجید منٛز ییٚمۍ اکھ حرف پوٚر، اہن حض یا رسول اللہ صلی اللہ علیہ وسلم، دوٚپُن، تٔمِس چھُ 10 نیکین ہُنٛد ثواب۔ کٔژن؟ پتہٕ کوٚرُن بیان، دپان نبی پاک علیہ السلامن کوٚر بیان، لا اقول، بہٕ چھُس نہٕ ونان الف لام تہٕ میم چھُ اکُے لفظ، یعنی اکُے حرف۔ تاجدارن فرمو، یہ نہیں ہے، یہِ چھُنہٕ اَکُے حرف کینٛہہ۔ تیٚلہِ کیٛاہ میانہِ نبی علیہ السلام؟ فرمووُن، الف لام میم چھُنہٕ اَکُے حرف کینٛہہ، بلکہ فرمووُن، ولکن الف حرف، الف چھُ الگ حرف، ولام حرف، لام چھُ الگ حرف، ومیم حرف، تاجدارن فرمو، میم چھُ الگ حرف۔ تاجدارن فرمو، جس نے قرآن مجید میں سے الف، لام اور میم پڑھا، آقا نے فرمایا، اس کے نامۂ اعمال میں اللہ 30 نیکیاں لکھ دیتا ہے۔ قرآن منٛز کیٛاہ چھُس پرُن؟ اسہِ بنٲے پنٕنۍ بچہِ ڈاکٹر، بنٲیِو، خۄداے بنٲیِن تِمن ڈاکٹر۔ اسہِ بنٲے پنٕنۍ بچہِ انجینئر، بنٲینکھ، بٔڑۍ آفیسر بنٲینکھ، مگر قرآن چہِ تعلیٖم نِش تھٔے۔ ڈاکٹر چھُ دُنیاہس منٛزٕے یوت، تتہِ ما ڈاکٹری؟ انجینئر چھُ کتہِ؟ مگر حافظ قرآن یُس بنیو، آہا، کُس؟ حافظ قرآن یُس بنیو، أمِس ونہِ تاجدار قیامت کہِ دۄہ، فرمو نبی تاجدارن، أمِس ونہِ اللہ تعالیٰ، اے حافظ قرآن، تلہ تھوٚد وۄتھ، تِتھے پٲٹھۍ پر قرآن مجید، یِتھ پٲٹھۍ دُنیاہس منٛز اوسُکھ ٹھٕہرۍ ٹھٕہرۍ پران قرآن۔ دپان، جتنا قرآن پڑھتا جائے گا، اللہ اس کے اتنا بلند کرتا جائے گا۔ قرآن مشرو۔ قرآن چھُنہٕ گرن منٛز یِوان پرنہٕ، ذکر چھنہٕ قرآن مجیدٕچ یِوان کرنہٕ۔ تاجدارن فرمو، دوٚپُن، یُس دپان مےٚ گوٚژھ اللہ تعالیٰ محتٲجی کاسُن، یُس دپان مےٚ گوٚژھ اللہ تعالیٰ غریبی کاسُن، کُس کُس یژھان؟ بوٗزِو نسخہٕ نبی تاجدارن ہُنٛد۔ اے نبی علیہ السلام، کرو کیٛاہ؟ دوٚپُن، صُبحس ؤتھِو فجرس۔ کیٛاہ ؤتھِو؟ فجرس، فجر نماز پٔرِو باجماعت۔ امہِ پتہٕ یِیِو سورہ یاسینٕچ کٔرِو تلاوت ہر دۄہ۔ تاجدار، گژھِ کیٛاہ؟ دوٚپُن، اللہ محتاجی دور کرے گا۔ کمہِ سۭتۍ؟ پوٚرا کٲنٛسہِ؟ پران چھِ۔ قرآن حض تھٲیزِ چھانس، یِوان وننہٕ، اتھ حض بنٲیزِ شلف تھوڑا ہیوٚر پہن۔ ہے، دلیل کیٛاہ؟ اتھ پٮ۪ٹھ حض چھُ قرآن تھاوُن، والُن چھُے نا زانٛہہ؟ دپان حض، فی الحال تھاوُن أتھۍ پٮ۪ٹھ، یہِ کتہِ چھُ والُن؟ توے تھٲیزِ تھوٚد پہن۔ بہٕ گوٚژھُس نہٕ پِلُن اتھ۔ أمِس ما والنُے زانٛہہ یہِ؟ یہِ چھِ حالت سانٮ۪ن گرن ہٕنٛز۔ پتہٕ گوٚو مولوی صٲبس، ولہٕ حض، یہِ کیٛاہ کرِ؟ مولوی صٲب کیٛاہ کرِ؟ اتھ چھَنا پانہٕ تہِ محنت کرٕنۍ، اتھ چھُنہٕ حض پانہٕ نٮ۪ماز پرٕنۍ، اتھ چھُنا پانہٕ سُلہِ وۄتھُن۔ ییٚمہِ ساتہٕ رحمت بٲگراوان پروردگار، تمہِ ساتہٕ چھُ یہِ کیٛاہ؟ پتہٕ گوٚو مولوی صٲبس، ولہٕ حض، ہے، اسہِ حض چھُ ختمِ شریف، یہِ نہٕ زانٛہہ مٔشیٖدے یِوان۔ معٲفی، بہٕ چھُس نہٕ مخالفت تۄہہِ کران اتھ چیٖزس کینٛہہ۔ بہٕ چھُس پلیومُت ختمِ شریف کھٮ۪ن بتن پٮ۪ٹھ، پرواے چھُنہٕ سُہ کینٛہہ۔ البتہ بہٕ چھُس ونان، نٮ۪مازن کٔرِو، پانہٕ تہِ کٔرۍتو محنت، پانہٕ تہِ کٔرۍتو محنت۔ ییٚلہِ بچہِ صرف اُستاد سٕے پٮ۪ٹھ یوت تھاوِ، دپہِ، مےٚ چھُ اُستاد پرناوان، پانہٕ کرِ نہٕ محنتٕے، یہِ گژھِ پاس؟ اُستاد سٕنٛز کٲم چھِ أمِس وَتھ ہاوٕنۍ، پرناوُن۔ پتہٕ چھِ أمِس گرِ اَتھ رِپیٖٹ کٔرِتھ، پانہٕ یاد کرُن، اَتھ پٮ۪ٹھ محنت کرٕنۍ، مشقت کرٕنۍ، اَدٕ ہیٚکہِ کیٛاہ وٲتِتھ؟ منزلِ مقصود۔ مگر اَسہِ تھوٚو یِمنٕے مولوی صٲبن ژورن تام، یِم أنۍ گرٕ، پوٚر، ؤتھۍ تہٕ درٛاے۔ اَتھ کیٛاہ بنہِ؟ اَتھ چھُنہٕ فٲیدٕ۔ فٲیدٕ چھُ ییٚلہِ ژٕ پانہٕ کیٛاہ وۄتھکھ؟ سُلی وۄتھکھ۔ وۄنۍ کیٛاہ کوٚر تاجدارن بیان؟ دوٚپُن، اگر ژےٚ محتٲجی کاسٕنۍ چھے، تیٚلہِ کیٛاہ کر؟ ہاے، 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 سورہ یاسینٕچ کر تلاوت ہر دۄہ، ہر پہرس۔ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، دوٚپُن، یُتُے یوت نہٕ کینٛہہ، اہن حض میانہِ نبی، دوٚپُن، جس گھر میں سورہ بقرہ پڑھا جاتا ہے، جس گھر میں، اگر نہٕ وۄنۍ پانہٕ وۄتھان چھُے کینٛہہ، آز چھُ موبایلن پٮ۪ٹھٕے ڈاوُن لوڈ یِوان کرنہٕ۔ تھاو یِہوٚے موبایل لٲگِتھ، بوز قرآنِ مجید۔ تلہ بوز تلاوت سورہ بقرٕچ، تلہ بوز تلاوت، تلہ پر یہِ قرآن مجید، بوزنس تہِ چھُے ثواب۔ یہِ چھے سۄ کتاب، یِم کن دِنے قیامت کہِ دۄہ گوٲہی۔ دپ نبی تاجدارن فرمو، دوٚپُن قیامت کے دن قرآن کو لایا جائے گا۔ آقا، کس طریقے سے لایا جائے گا؟ میرے نبی نے فرمایا، یہ کتاب کی شکل میں نہیں، بلکہ اس کو زبان دی جائے گی۔ اتھ قرآنس یی زبان دِنہٕ قیامت کہِ دۄہ۔ یہِ دپہِ أمِس پرن وٲلِس، یہِ دپہِ رب ذوالجلالس، میرے مولا، اس کو جہنم میں نہ لے جانا۔ رب دپس، کیوں، کیا وجہ؟ دپس، میرے مالک، اس کے گھر میں تو یہی ایک بندہ تھا جو میری تلاوت کیا کرتا تھا، جو مجھے پڑھا کرتا تھا، جو مجھے گلے سے لگایا کرتا تھا، جو مجھے صبح شام اپنی زبان سے پڑھا کرتا تھا۔ رب دپس، اے قرآن، بتا تیری کیا مرضی ہے؟ اللہ تعالیٰ سے جب قرآن کلام کرے گا، عرض کرنے لگے گا، مولا، اس کو جہنم میں نہیں، میں کہتا ہوں اس کو جنت داخل کر دے۔ یہِ کرُن کتھ منٛز دٲخل؟ جنتس منٛز۔ تاجدارن فرمو، دوٚپُن، ییٚمۍ وۄنۍ صُبحس سورہ یاسینٕچ تلاوت کٔر، سورہ بقرٕچ تلاوت کٔر، اہن حظ میانہِ نبی، دوٚپُن، 40 دۄہن چھُنہٕ اتھ گرس منٛز شیطانٕے دٲخل گژھان۔ از چھُ نۄشہِ ہشہِ سۭتۍ لڑٲے۔ چھنا؟ مٲلِس گٔے نیٚچوِس سۭتۍ، نیٚچوِس گٔے مٲلِس سۭتۍ، کورِ گٔے ماجہِ سۭتۍ۔ اما لڑایہِ کیٛازِ گژھان؟ دپان ذِکرٕے چھنہٕ گژھان۔ سُہ گرٕ چھُ، نبی پاکن فرمو، ویران۔ ٹٲل لاگنہٕ سۭتۍ چھُنہٕ گرٕ آباد گژھان، تھٲیزیو یاد۔ اعلیٰ فین لاگنہٕ سۭتۍ تہِ، اے سی لاگنہٕ سۭتۍ چھُنہٕ گرٕ آباد گژھان۔ تاجدارن فرمو، دوٚپُن، سُہ گرٕ چھُ تِتھے پٲٹھۍ ویران۔ کِتھ پٲٹھۍ حظ؟ دوٚپُن، یُس گرٕ پڑا آسہِ جنگلس منٛز، اور آسہِ نہٕ اژان وژان کانٛہہ، یہِ گرٕ چھُنہٕ حظ ویران آسان؟ اتھ چھنہٕ حظ زلٕرۍ زٲج آسان؟ اتھ چھِنہٕ حظ باقٕے کیٚمۍ کیٖرۍ آسان کھٔتمٕتۍ؟ تاجدارن فرمو، وہ گھر بھی اسی طرح ویران ہے۔ کس طرح؟ آقا نے فرمایا، جس گھر میں قرآن نہ پڑھا جائے۔ یتھ گرس منٛز نہٕ کیٛاہ یی پرنہٕ؟ قرآن یی پرنہٕ۔ یتھ گرس منٛز نہٕ قرآنٕچ تلاوت یی کرنہٕ، سُہ گرٕ کتہِ گژھِ ترقی؟ سُہ گرٕ کتہِ؟ تتھ گرس کتہِ میلہِ میانہِ جوانا کامیٲبی تہٕ کامرٲنی؟ یِمن بُزرگن ہُنٛد طریٖقہٕ وٕچھِو، یِمو روٚٹ قرآنِ مجیٖد کتھ سۭتۍ؟ دۄہ رات ٲسۍ قرآنِ مجیٖدٕچ کیٛاہ کران؟ ماہِ رمضان اوس یِوان، امام اعظم ابو حنیفہ علیہ رحمہ اوس ماہِ رمضانس منٛز 60 لٹہِ کران قرآنِ مجیٖدس گردان۔ کٔژِ لٹہِ؟ ژےٚ تہِ چھُے ماہِ رمضان یِنہٕ وول۔ ژٕ چھُکھ دۄن دۄہن یِوان مٔشیٖد منٛز، ترٛیٚیِمہِ دۄہ چھُکھ دپان، نہ، وۄنۍ یِمہٕ نہٕ، وۄنۍ چھُس بہٕ تھٔچمُت، وۄنۍ چھُس مےٚ فرصتٕے، بہٕ پرٕ ہا نٮ۪ماز۔ اگر مولوی صٲبن سوٗرٕ ژور ژور زیٖٹھۍ پٲٹھۍ پٔرۍ، ہے، ژھۄٹٕے پٲٹھۍ پٔرۍ زِ۔ پگہٕکۍ پٲٹھۍ لٲگۍ زِ نہٕ یہِ زیوٗٹھ سوٗرٕ پرُن کینٛہہ۔ یعنی یہِ چھِ سٲنۍ حالت۔ أسۍ چھِ مولوی صٲبسٕے دپان، وۄنۍ کٔرِو ہتا، یا چھُ قرآن بوزنٕچ راتھ، یا چھُ رٮ۪تھ، بوزٕ قرآنِ مجیٖد۔ نبی تاجدار فرماوان، ییٚلہِ ماہِ رمضان اوس یِوان، بہٕ اوسُس جبریٖل امیٖنس سۭتۍ قرآنِ مجیٖدُک دور کران۔ یہِ کر پانے خیال، وۄنۍ کوٗتاہ قرآن آسہِ ہا پران تاجدار علیہ الصلوۃ والسلام؟ أمِس تہِ آو فرماونہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، اتل ما اوحی الیک من الکتاب، تُہۍ پٔرِو سۄ کتاب، یۄس کتاب مےٚ تۄہہِ کُن وحی کٔر، نٲزِل کٔر، سوٗز مےٚ تۄہہِ کُن۔ أسۍ چھِ اَمی قرآن نِش۔ توے چھِ وٕنکٮ۪ن ہارٹ ڈاکٹرن بھیٖڑ زیادٕ۔ اَتہِ چھُنہٕ نمبر میلان۔ دِلس اوس قرار کمہِ سۭتۍ؟ الا بذکر اللہ تطمئن القلوب۔ ییٚلہِ دۄہ رات روٗد یتھ سۭتۍ، یہِ چھُ لرِ آسان تہٕ أتھۍ سۭتۍ، یہِ چھُ گٲڑۍ چلاوان تہٕ أتھۍ سۭتۍ، یہِ چھُ مٔشیٖد منٛز اژان تہٕ أتھۍ سۭتۍ، یہِ چھُ گرٕ نیران تہٕ أتھۍ سۭتۍ۔ مول دپان، مےٚ سۭتۍ کرِ ہا کتھ، جورا بیٚہہِ ہا، أتھۍ سۭتۍ۔ چھُنا؟ اڑٮ۪ن جاین چھِ یِوان راتس کتھ تہِ گژھان۔ چھُنا؟ ییٚلہِ پب جی لٲگۍ گِنٛدنہِ، یِم چھِ یِوان اکھ أکِس، فرینڈ ییٚمِس سۭتۍ، یہِ فرینڈ ییٚمِس سۭتۍ، یِم چھِ پانہٕ ؤنی آسان کتھٕ کران، پتہٕ چھِ یِم رات کیُتھ تہِ کتھے آسان کران، شۄنٛگنس منٛز تہِ یِمے کرٛٮ۪کہٕ آسان ژلان نیٖرِتھ۔ وجہ چھُ، ییٚلہِ أسۍ دیٖنہٕ نِش کیٛاہ؟ ژٕ تھووُکھ نہٕ یہوٗدیو تہٕ نصرانیو کُنی سۭتۍ۔ یہِ یُتھ بُرہوے ژےٚ یتھ دٮ۪ماغس منٛز، ژےٚ تھٲوٕے نہٕ قرآنٕچ پٲرۍ زانٕے۔ دیٖنٕچ تھٲوٕے نہٕ فِکرٕے۔ دوٚپنَے، روز ژٕ مُسلمان، مگر کَمہِ سۭتۍ؟ یہِ گوٚژھُے نہٕ ژےٚ اندر وسُن۔ توے کوٚر علمدارن بیان، دوٚپُن، قرآن پران کون موٗدُ، قرآن پران کون گوٚے سوٚر، قرآن پران زِندٕ کِتھ روٗدُ، قرآن پران دوٚد منصوٗر۔ علامہ اقبالن فرمو، وہ زمانے میں معزز تھے مسلمان ہو کر، ہم خوار ہوئے ہیں تارکِ قرآن ہو کر۔ وۄنۍ کیٛاہ آو تاجدارس فرماونہٕ؟ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ پٔرِو قرآن۔ کیٛازِ امہِ سۭتۍ میلوٕ؟ کیٛازِ تاجدارس گٔیے دِلہِ مُبارک رنج۔ ییٚلہِ نا مُلکہِ طائفس منٛز گٔیے دعوت دِنہِ، تتہِ کیٛاہ لایس؟ پتہٕ گوٚو غمگیٖن۔ اللہ تعالیٰ ہن فرمووُس، اے نبی، ژٕ پر قرآن مجید، ژٕ وٕچھ برٛونٛہمٮ۪ن اُمتین، برٛونٛہمٮ۪ن پیغمبرن سۭتۍ کیٛاہ چھُ آمُت کرنہٕ، تۄہہِ میلہِ امہِ سۭتۍ کیٛاہ؟ یہِ دعوت دِژ تمام پیغمبرو، یۄس دعوت ہٮ۪تھ ژٕ آکھ یا رسول اللہ۔ تُہُنٛد پزِ نہٕ دِلہِ مُبارک رنج کرُن۔ تسلی دِژٕس ذاتِ پاکہِ حضرتِ۔ امہِ پتہٕ فرمونس، وَأَقِمِ الصَّلَاةَ، بیٚیہِ کٔرِو نماز۔ کیٛازِ؟ إِنَّ الصَّلَاةَ تَنْهَىٰ۔ آز چھِنہ سٲری دِوان بارو۔ مولوی صٲب، بے حیٲیی حض بڑے، آز کیٛاہ سا پوٚرُتھ أتھۍ پٮ۪ٹھ واز؟ چھِنہ حض ونان؟ مول ونان، دپان، یی یِوان اورٕ مےٚ بب ہُپٲرۍ، آز کیٛاہ بہٕ پوٚرُتھ مٲلِس ماجہِ پٮ۪ٹھ واز، یِم بچہِ کیٛاہ سا گٔے بڑٕ نافرمان، یِم چھِنہٕ یورُک بوزان۔ ببا بوزان تہِ کتہِ، یِمن ییٚلہِ نہٕ سۄ تعلیٖمٕے دِنہٕ آیہِ۔ تاجدارن فرمو، "مُرُوا أَوْلَادَكُمْ بِالصَّلَاةِ"، پننٮ۪ن بچن دِیِو نمازِ ہٕنٛز تربیت 7 وٕہٕرۍ پٮ۪ٹھ۔ کٔژِ وٕہٕرۍ پٮ۪ٹھ؟ "وَاضْرِبُوهُمْ عَلَيْهَا وَهُمْ أَبْنَاءُ عَشْرٍ"۔ ییٚلہِ یِم 10 وٕہٕرۍ گژھنو، اگر نہٕ یِم نماز پرنو کینٛہہ، یِمن لٲیِو ٹاپھ، ژٔنٛڈ لٲیوُکھ، مگر نماز پرنٲوُکھ۔ مول چھُنہٕ پانہٕ پران نماز تہٕ بچس کرناوِ ژٔنٛڈ۔ أمِس نہ چھَنہٕ پَیی صُبحٕچ فجر کٔژِ بجہِ چھِ آز۔ اگر بہٕ تۄہہِ ترٛاوَن وٕنۍ سوال، تُہۍ دِیِو گۄڈٕ بورڈَس نظر کٔژِ بجہِ چھِ۔ ییٚلہِ نہٕ پٔروٕے، ییٚلہِ نہٕ آیوٕے مٔشِتھ، پَتہٕ کیٛاہ ؤنِو تُہۍ بَچَس، وۄنۍ کٔژِ بجہِ چھِ صُبحٕچ نٮ۪ماز؟ آز چھُ اُلٹہٕ، وَنُن اوس مٲلِس بَچَس، ژٕ پَر کیٛاہ؟ آز چھُ بَچے وَنان مٲلِس، بابا، اذان ہو گئی، نماز نہیں پڑھنی۔ یہِ چھُ دور۔ یہ حالت ہے ہماری، یہ المیہ ہے واللہ۔ إِنَّ الصَّلَاةَ تَنْهَىٰ۔ تاجدار اللہ تعالیٰ فرماوان، دپان، یِہے نماز چھِ سۄ عبادت یۄس انسانس چھُ بُرٲیو نِش۔ تتھ چھُ وٲحد اکُے ریزن، سۄ چھِ کۄس؟ سانہِ گرٕ واجنہِ چھِ اسہِ ونان، اسہِ حض بانگ پوٚرہے، نماز چھِنہٕ پرٕنۍ، تٔمِس چھنہٕ زن پانس۔ سانٮ۪ن گرٕ واجنٮ۪ن چھنہٕ ظٲہرا پانس نماز پرٕنۍ۔ تِم چھِ دپان، ظٲہرا أسۍ چھِ معاف، أسۍ چھِ زنگی، اسہِ چھنہٕ پرنی۔ یہِ چھِ حالت گٔمٕژ سانٮ۪ن گرِکٮ۪ن۔ ییٚلہِ نہٕ اسہِ تعلیٖمٕے زانٛہہ دِژ، گرِچٮ۪ن خاندارنٮ۪ن، گرِچٮ۪ن کورٮ۪ن، ییٚلہِ نہٕ زانٛہہ پوٚرُے دیٖن تِمن، ییٚلہِ نہٕ زانٛہہ تِمن پننہِ بیٖٹھی بٲژ ژور، اہن حض، شامس چھِ آسان ژورن گٔمژٕ ژور وتہٕ، اکھ چھُ أکِس کوٗنس، بیٛاکھ چھُ، وۄنۍ چھُنہ کمرٕ گۄڈَے گۄڈَے یِوان رٹنہٕ، وۄنۍ چھِ لۄکٹہِ پٮ۪ٹھَے، "یہ بیٹا، یہ آپ کا کمرہ ہے۔" ہُمِس گوٚو، "بیٹا، یہ آپ کا کمرہ ہے۔" ییٚلہِ وۄنۍ پوٚژھ یِوان، "اچھا، ہُہ کَتہِ چھُ زاہد صٲب؟" "سُہ چھُ پننِس کمرس منٛز۔" "ہُہ کَتہِ چھُ شاہد صٲب؟" "سُہ چھُ پننِس کمرس منٛز۔" "اچھا، ہُہ کَتہِ چھُ علی جان؟" "سُہ چھُ پننِس کمرس منٛز۔" اَتہِ چھُ سٲری پننٮ۪ن پننٮ۪ن کمرن منٛز۔ وۄنۍ کٔمِس سۭتۍ کرو کَتھ؟ اَتہِ چھُ گۄڈَے رٔٹمٕتۍ کمرٕ، مۄکلیو سورُے۔ سۄ کَتہِ چھِ فیملی؟ برونٛٹھ ٲسۍ بیٚہوان فیملی، پتہٕ ٲسۍ یِوان موج، پتہٕ ٲسۍ شیران بتہٕ۔ اَتہِ چھُ اکھ اکھ الگ الگ آز یِوان بتہٕ شیران۔ اکھ چھُ أکِس ٹایمس پٮ۪ٹھ یِوان، بیٛاکھ چھُ بیٚیِس ٹایمس پٮ۪ٹھ یِوان، بیٛاکھ خۄجہِ چھُ یِوان بیٚیِس ٹایمس پٮ۪ٹھ۔ یہِ چھُ وۄنۍ بنوومُت ماڈٲرٕن زمانہٕ، اتھ کیٛاہ بنہِ؟ یہ حالت ہے ہمارے گھروں کی۔ أسۍ چھِنہٕ پننٮ۪ن گرن سنان، دیٖن چھِنہٕ أسۍ پننٮ۪ن گرن منٛز فالو کران کینٛہہ۔ لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ تاجدار سُنٛد طریٖقہٕ چھُ بہتریٖن طریٖقہٕ۔ یِمو اولیاء کاملینو دیُت یِہوٚے طریٖقہٕ اَسہِ، یِہوٚے مِشن اَسہِ۔ أتھۍ مِشنس پزِ اَسہِ کیٛاہ کرٕنۍ؟ آبیٲری کرٕنۍ، یِہوٚے پزِ اَسہِ برونٛٹھ پکناوُن۔ فتنہٕ، فساد، لڑائی، جھگڑٕ، اس کو چھوڑو۔ کٲنٛسہِ چھنہٕ برابری کُنہِ چیٖزس سۭتۍ کینٛہہ، پرواے چھُنہٕ۔ نہ، تٔمِس دپ، کینٛہہ نہ حض چھُنہٕ پرواے، ژٕ روز أتھۍ سۭتۍ۔ مگر اسہِ تہِ مت کر تہٕ خلل، اسہِ تہِ مت رُکاو تہٕ کینٛہہ۔ ہاں، پتہٕ روٗد نماز، وہ سب کے لیے ہے۔ پتہٕ روٗد پزر، وہ سب کے لیے ہے۔ صرف کٔرۍزیو اکُے چیٖز، شرک کٔرۍزیو نہٕ۔ ہاں، خدایس ورٲے کٔرۍزیو نہٕ بیٚیہِ کٲنٛسہِ ہٕنٛز عبادت کینٛہہ۔ سجدٕ ترٲوۍزیو نہٕ خدایس ورٲے عبادتُک بیٚیہِ کٲنٛسہِ نِش کینٛہہ۔ تہٕ بس، یہِ چھُ بوٚڑ کبیٖرہ گۄناہ، اتھ چھُنہٕ بخشان پروردگار۔ یہ بہت بڑا۔ بڑا گناہ ہے، شرک نہیں کرنا۔ بس باقی تمہیں کرنا جو ہے وہ کر لے، اللہ کے ولیوں سے مدد طلب کر لے، یہ حدیثوں سے ثابت ہے۔ باقی چھنہٕ پرواے اتھ چیزس کِہیٖنۍ۔ تو اس لیے اللہ تعالیٰ کرِ، پروردگار کرِ سٲنِس نارس گُلزار، یتھ جماعتس کرِ نارس گُلزار، بیٚیہِ یِمو یتھ محفل لول بوٚر قدمے درمے سخنے، پروردگار کرِ یتھ جماعتس تہِ نارس گُلزار۔ یہِ کیٛاہ چھُ؟ کہ زیر اہتمام قاری صاحب مغرب کے بعد مدرسۃ المدینہ یہِ چھُ اَسہِ افسوسٕچ کتھ کہِ یِم چھِ ییٚتہِ مغرب پتہٕ دیٖنی اکھ رجحان یژھان بناوُن۔ مےٚ دوٚپ نا گۄڈے، أسۍ چھِ دیٖنہٕ نِش دوٗریمٕتۍ۔ یِم چھِ یژھان تۄہہِ تام دیٖنُک پیغام واتناوُن۔ مغرب تا عشاءس تام چھُ یِمن آسان پنُن اکھ طریٖقہ کار۔ دپان تتھ منٛز ہسا چھِ صرف أسۍ 8 یا 10 نفر آسان۔ یہِ چھُ المیہ۔ یہِ چھُ المیہ وجہ۔ وجہ چھُ یِہوٚے کہِ دیٖنُک محبت چھُنہٕ، دیٖنُک رجحان چھُنہٕ اَسہِ منٛز کینٛہہ۔ کیٛازِ أسۍ چھِ یژھان ہیٚچھناوُن، مگر نبی تاجدارو فرموو، دوٚپُکھ، زمانہٕ واتہِ، علم یی تھوٚد تُلنہٕ، علم روزِ نہٕ۔ آقا علیہ الصلوۃ والسلام سے عرض کی گئی، یا رسول اللہ صلی اللہ علیہ وسلم، کیا کتابیں نہیں رہیں گی؟ آقا علیہ الصلوۃ والسلام نے فرمایا، کتابیں تو رہیں گی، لیکن جو کتابوں کو پڑھانے والے ہوں گے، عالم نہیں رہیں گے۔ تُہۍ ؤنِو پتہٕ أسۍ پرہاو، أسۍ ہیٚچھاو، مگر پتہٕ آسن نہٕ ہیٚچھناون وٲلۍ، پتہٕ آسن نہٕ پرناون وٲلۍ کینٛہہ۔ وٕنکٮ۪ن چھُ موقعہٕ، دعوت اسلامیہ چھُ تۄہہِ تام یژھان پیغام واتناوُن۔ اتٮ۪تھ ٲسِو بیٚہوان، اتٮ۪تھ ٲسِو مسلہٕ مسٲیِل ہیٚچھان۔ اللہ تعالیٰ کرِ نارس گُلزار۔ بیٚیہِ جُڑِو صوت الاولیاء سۭتۍ، وابستہٕ گٔژھِو، یوٗنٹ کٔرِو قٲیِم، لائبریری کٔرِو قٲیِم، درسگاہ کٔرِو قٲیِم، ہفتہٕ وار اجتماع کٔرِو اور پننٮ۪ن علاقن دِیِو درسگاہن نظر، یِم چھا چلان، یِم ما چھِ بِہمٕتۍ، یِم سٲنۍ بچہِ چھا درسگاہ گژھان، یِمن وٕچھِو، یِمن چیٖزن ہیٚیِو سام، تاکہِ سون فیوٗچر بنہِ بہتر، سٲنۍ یِنہٕ واجیٚنۍ پُے بنہِ بہتر۔ اللہ تعالیٰ کٔرِن نارس گُلزار۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا نبی، نور جسم و جانس لگ، میٖٹھۍ گفتار کِس دہانس لگ۔ اللہ صلی اللہ۔ وسلم۔ جاے رٔٹتھم ژےٚ در مدینہ پاک، نوٗر بٔرتِس بہٕ تتھ ٹھیکانس لگ۔ صلی اللہ وسلم علیہ۔ ذاتِ پاکن کوٚرُکھ ژٕ لاسنی، مرسلن منٛز تھٔدِس بہٕ شانس لگ۔ اللہ صلی اللہ وسلم علیہ۔ معجزہ چٲنۍ چھا شُمارن منٛز، از خدا أنۍمٕتِس قرآنس لگ۔ اللہ صلی اللہ وسلم علیہ۔ وُشکہٕ ژوٚٹ کٮ۪تھ کٔرٕتھ ژےٚ سُلطٲنی، اتھ حسیٖن پاک کترِ بانس لگ۔ اللہ اللہ وسلم۔ رسول خدا بے مثال، اللہ اللہ۔ اللہ سینا سُہ چھُ پُر جمال۔ اللہ سینا سُہ چھُ پُر جمال۔ اللہ سینا سُہ چھُ پُر جمال۔ سُہ چھُم نوٗرِ انور، سُہ چھُم شاہِ خاور، سُہ چھُم نوٗرِ انور، سُہ چھُم شاہِ خاور۔ مےٚ سُے ہُنٛد چھُم ہلال، اللہ اللہ، مےٚ سُے عیٖز ہُنٛد چھُم ہلال، اللہ اللہ، رسول۔ بے قرٲری مےٚ چھم انتظٲری، مےٚ چھم بے قرٲری، مےٚ چھم انتظٲری۔ یۄہے آ مےٚ سُے عیٖز ہُنٛد چھُم ہلال، اللہ اللہ، مےٚ سُے عیٖز ہُنٛد چھُم ہلال، اللہ اللہ، رسول۔ یۄہے چھُم تمنا، یۄہے چھُم، یۄہے چھُم تمنا، یۄہے چھُم بہٕ پادن کرس زر نثار، اللہ اللہ، بہٕ پادن کرس زر نثار۔ رسول خدا۔ نظام جہاں پٲدٕ گوٚو چانہِ باپتھ، نظام جہاں پٲدٕ صبح شام لیل و نہار، اللہ اللہ، صبح شام لیل و نہار، اللہ اللہ، رسول خدا۔ ہٮ۪وان چھُس یُتھُے نامہِ پاکے محمد، ہٮ۪وان چھُس یُتھُے نامہِ پاکے محمد، چھُ روزان کٔمِس اختیار، اللہ اللہ، چھُ روزان کٔمِس اختیار، اللہ اللہ۔ رسول خدا، رسول خدا بے گاش چھُے فضلہ روب روش چھن گاش۔ روب روش چھُ زن پان حق بے نقاب، اللہ اللہ۔ نقاب، اللہ اللہ، رسول خدا بے۔ اللہ سینا سُہ چھُم پُر جمال، اللہ سینا سُہ چھُم پُر جمال، اللہ اللہ، رسول خدا۔ پروردگارا کر دِلن دادٮ۪ن شفا۔ اے میانہِ خدایا کر برز دورن مرضن شفا۔ پروردگارا جہانگیر احمد چھُے برین پٮ۪ٹھ میانہِ ربا۔ لا علاج میانہِ خدایا منگان چھی تٔمِس کر شفا۔ اے خدایا شفای کاملہ کرس عطا۔ ربا وٕنکٮ۪ن چھُے زیر علاج میانہِ ربا یۄہے دربارن مے وسیلہٕ کرس شفا۔ یتھ علاقس منٛز یِم بیمار تِمن کر شفا۔ خدایا، یِم مےٚ زیرِ نظر بیمار تِمن شفا۔ خدایا، منگان چھی، اے خدایا، یِم لاعلاج بیمار تِمن کر شفا۔ خدایا، یِم بے اولاد چھی تِمن سوز اولاد۔ غلام محمد پیٖر چھُے میانہِ ربا، پانہٕ چھُکھ بیمار۔ اے ربا، تٔمِس کر شفایہِ کامل، تٔمِس کر شفایہِ عاجل۔ میانہِ رب، یتھ جماعتس منٛز یس یہِ نیک حاجت تس تہِ روا، یس یہِ نیک مطالب تس تہِ روا۔ یِم دوٗر دراز علاقو پٮ۪ٹھ آے، یُن یوٚت یُن کر قبوٗل۔ خدایا، سانٮ۪ن غلطین دِ معٲفی۔ یا اللہ، اسہِ دِ قرآن پرنُک توفیق، اسہِ دِ قرآن سمجھنُک توفیق۔ میانہِ ربا، یِم ولی تھاوُکھ اسہِ پٮ۪ٹھ رٲضۍ۔ خدایا، منگان چھِ ییٚمہِ کِس رحمتس کر امیدوار، فیض و برکتس کر امیدوار۔ اے ربا، یِم ییٚمہِ علاقہٕ منٛز گُزریمٕتۍ، تِمن کر مغفرت۔ ربا، تِہنٛز قبر کر پُر نوٗر، تِمن کر لرِ لرِ جنت عطا۔ شبیر بھائی چھِ دعوت اسلامِک، میانہِ ربا، انتہٲیی بیمار۔ خدایا، تٔمِس تہِ کر شفایہِ کاملہ، تٔمِس تہِ کر شفایہِ عاجلہ۔ اے مولائے کائنات امتیاز واربا کورا دعائے مغفرت، پروردگارا، أہنٛز قبر کر پُر نوٗر۔ پروردگارا، أمِس کر لرِ لرِ جنت عطا۔ اہلیہ غلام محمد شیخ صٲب دعائے مغفرت، میانہِ خدایا، یِمن تہِ کر مغفرت۔ ربا، یِمن تہِ کر لرِ لرِ جنت عطا۔ سانٮ۪ن امواتن کر مغفرت۔ ییٚمہِ جماعت کٮ۪ن ارواحن کر مغفرت۔ خدایا، میون بابہٕ صٲب تھاوُن سلامت، چشمن ہُنٛد گاش، کۄٹھٮ۪ن ہُنٛد ہوش تھاوُن برابر۔ میانہِ ماجہِ کر شفا۔ خدایا، سون عیال تھاوُن سلامت، سانٮ۪ن بچن بچین اصلُک ہدایت، اسلامی کورٮ۪ن پنُن ہدایت۔ میانہِ ربا، بے حیٲیی کر دوٗر۔ اے خدایا، بے پردگی کر دوٗر۔ خدایا، ہاو اسلامُک بہار، ہاو قرآنُک بہار، ہاو دینُک بہار۔ اے مولا، یِم ییٚمہِ دُنیا چھِ درٛامٕتۍ ییٚمہِ علاقہٕ منٛز، خدایا، تِہنٛز قبر کر پُر نوٗر، تِمن کر لرِ لرِ جنت عطا۔ سانٮ۪ن امواتن سان، میانٮ۪ن ارواحن سان، یِم مےٚ یار دوست تِہنٛدٮ۪ن ارواحن سان، تِم تہِ تھاوُکھ سلامت، تِمن کر پنٕنۍ حفاظت، تِہُنٛد اہل و عیال تہِ سلامت۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔ وما علینا الا البلاغ المبین۔ ونس دپنس منٛز اگر کانٛہہ شرعی غلطی آسہِ گٔمٕژ، بہٕ چھُس تتھ توبہٕ کران۔